بسم الله الرحمن الرحيم. أسي إسبات كون وچان كي يوزن خاندارين آسان چه امسن حقوق امسن كت پرتي رد سلوك كارن تا امپات وچان چه اس يوزن ام بغز آسان چه یمن اکھ أکس سند حقوق بڑی مرد امس زن ہند حقوق اتھے پاٹ زن امس پہ مرد سند حقوق یعنی اکوئی اند چھ یہ اسلام دونونی اندن ہند تھومت خیال تو مگر اس وچان کہ اس زن رشتہ اس نکھ کس بنیاد پہ آسان اگر اس وچو عمومی اگر مول اس یا موج اس سہ اس خونی رشتہ اتھے پاٹ اولاد اس یہ اس خونی رشتہ مگر یوتین زن بٲژن دۄن ہُند تعلق آسان چھُ یہِ چھُ وٕچھنہٕ یِوان کہِ یہِ چھُ نِکاح کہِ سببہٕ آسان یہِ رِشتہٕ بنیومُت غیر محرم زٕ شخص اور یِمنٕے نِکاح سۭتۍ چھِ یِم یوٗتاہ نزدیٖک یِوان تہٕ اَتھ منٛز چھُ کوٗشِش آسان شیطان سٕنٛز یِہوٚے کہِ اَتھ تُلہِ ہے یہِ نیاے کینٛہہ أسۍ چھِ وٕچھان مُسلِمَس اَندَر چھُ حدیٖث 7284 نمبر حدیٖث اَتھ منٛز چھِ تَران اَسہِ فِکرِ کہِ یُس زَن اِبلیٖس چھُ یُس شیاطیٖن ہُنٛد زوٚٹھ چھُ یہِ کٔژ اکھ کوٗشِش چھِ اَمِچ کران کہِ یِمن بٲژن دۄن گوٚژھ پانہٕ ؤنۍ نیاے وۄتھُن تِکیازِ تَتھ چھِ وٕچھان أسۍ کہِ ییٚلہِ دۄن شخصن نیاے یِمن وۄتھِ اکھ چھُ اَکہِ خاندانُک بیاکھ چھُ بیٚکہِ خاندانٕچ تہٕ یہِ گژھِ واریاہ زیوٗٹھ نیاے تہٕ أسۍ چھِ وٕچھان ییٚتٮ۪ن اتھ حدیٖثس اندر چھِ ان جابر یہِ چھِ جابر رضی اللہ عنہ قال دپان قال رسول اللہ صلی اللہ علیہ وسلم دپان رسول اللہ صلی اللہ علیہ وسلم فرموکھ اِنّا اِبلیٖسا یدعو عرشہُ علی الماء فرموکھ بے شک یُس اِبلیٖس چھُ یعنی شیاطیٖن ہُنٛد زوٚٹھ تہٕ یہِ ہسا چھُ تھاوان پنُن عرش پنُن تخت علی الماء کتھ پٮ۪ٹھ آبس پٮ۪ٹھ یعنی یہِ چھُ پنُن تخت سجاوان پنٕنِس تختس پٮ۪ٹھ بیٚہوان یہِ شیاطیٖن ہُنٛد زوٚٹھ آبس پٮ۪ٹھ ثُمَّ یَبْعَثُ سَرَایَاهُ تمہِ پتہٕ چھِ یہِ سوزان پننہِ یِم کٕمہٕ یعنی یِم زن لۄکچہِ لۄکچہِ آسان چھِ أمِس یِم ٹولی لۄکچہِ لۄکچہِ شیاطیٖن ہٕنٛز فَأَدْنَاهُمْ مِنْہُ مَنزِلَتَن دَپان بس یِمو منٛز چھِ ساروی کھۄتہٕ قریٖب آسان أمِس اِبلیٖسس مرتب کہِ اعتبار یِمو شیاطیٖنو منٛزٕ اعظمُہُم فِتنَتَن یُس یِمو منٛز ساروی کھۄتہٕ عظیٖم فِتنہٕ کہِ اعتبار آسہِ گوٚو اَمیُک مطلب گوٚو اِبلیٖسس چھُ ساروی کھۄتہٕ زیادٕ قریٖبی سُہ یِمو شیاطیٖنو منٛز آسان یُس زیادٕ فِتنہٕ ہیٚکہِ برپا کٔرِتھ کیٛازِ تَتھ وجہ اِبلی سٕنٛز قۭمٕے چھِ یی کہِ فِتنہٕ گوٚژھ برپا گژھُن اور اَتھ منٛز یُس زیادٕ فِتنہٕ ہیٚکہِ برپا کٔرِتھ شیاطیٖنو منٛز سُہ چھُ آسان زیادٕ أمِس قریٖب اور اَتہِ چھِ بیٛاکھ چیٖز تَران فِکرِ کہِ اِبلیٖس چھِ شیاطیٖنن سوزان باضٲبطہٕ لۄکچہِ لۄکچہِ ٹولی بَنٲیِتھ چھِ یِمَن سوزان یہِ کَمہِ خٲطرٕ تاکہِ یِم کَرَن فِتنہٕ برپا دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو اَتٮ۪ن یجی او احد ہُم فیقولو یِوان چھِ یِمو منٛز کانٛہہ اکھا یعنی اِبلیٖس اِبلیٖسَس نِش یِوان یِمو شیاطیٖنو منٛز کانٛہہ اکھا بَس وَنان چھُ سُہ فعلتُ قزا وَ قزا مےٚ کوٚر اِتھ پٲٹھۍ تہٕ اِتھ پٲٹھۍ یعنی یہِ چھِ اِبلیٖسَس نِش پَنٕنۍ کاروٲیی وَنان مےٚ ہسا کوٚر اِتھ پٲٹھۍ تہٕ تِتھ پٲٹھۍ فیقولو بَس اِبلیٖس چھُس وَنان ما سانا تشایَن ژےٚ کوٚر تہِ کِہیٖنۍ یعنی أمۍ سُنٛد فِتنہٕ چھُنہٕ أمۍ کھسان شیاطیٖن ہُنٛد فِتنہٕ چھِ أمِس زیادٕ ٹارِ کھسان أمِس کٔمِس اِبلیٖسَس کینٛہہ یُس یِمَن زوٚٹھ چھُ أمۍ سوزے یِم فِتنہٕ برپا کرنہٕ خٲطرٕ تہٕ یِمن چھِ یِم چھِ وَنان پَنٕنۍ پٲٹھۍ شیاطیٖن اَسہِ کوٚر یِتھ پٲٹھۍ ہُہ کوٚر یہِ کوٚر تہٕ مگر اِبلیٖس چھُ وَنان أمِس چھِ أمِس دَپان چھُس نہ ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ کالا سُمہ یجی او احد ہُم فرموکھ تَمہِ پَتہٕ چھِ یِوان یِمو منٛز کانٛہہ اکھا یعنی یِمو منٛز شیاطیٖنو منٛز فیقولو پَس وَنان چھُ ما تَرَکتُ ہُہ یہِ چھُ وَنان اِبلیٖسَس دَپان چھُس مےٚ ترٛوو نہٕ سُہ یَلَے سُہ نَفر ہَتا فَرَکتُ بَینا ہوٗ وَ بَینا اِمرا اَتہِ یوٚتٲنۍ نہٕ مےٚ تَفَرُک ترٛوو تَس تہٕ بیٚیہِ تَسٕنٛدِ خانٛدارٮ۪ن درمیان یعنی مےٚ ترٛوو نہٕ سُہ توٚتُے یَلہٕ یعنی بہٕ روٗدُس پَتَے تٔمِس یوٚتُے نہٕ أمِس تَفَرُک مےٚ ژھُن کٔرِتھ یعنی أمۍ ژھٕنۍ بٲژَن دۄن جُدٲیی کَرنٲیِتھ دَپان چھُس توٚتُے نہ سا چھڑیٛاس نہٕ بہٕ پَتھ کِہیٖنۍ
رُتُے نہٕ مےٚ أمِس أمِس تہٕ بیٚیہِ أمۍ سٕنٛدِس خانٛدارنہِ درمیان ژھُن جُدٲیی کٔرِتھ. ییٚلہِ اِبلیٖس یہِ بوزان چھُ اوٚتَن چھِ آسان ہُمَن ہٕنٛز کاروٲیی بوزان تِمَن چھُ دِوان مُجرُہٕے کینٛہہ. مگر وٕنکیٚنَس چھُ وٕچھان ییٚمہِ ساتہٕ أمۍ سٕنٛز کاروٲیی بوٗزُن ییٚمہِ زَن یہِ بٲژَن تُن تفرُق ژھُن کٔرِتھ فیوٗد نی ہی مِن ہُہ بَس اِبلیٖس چھِ أمِس کَران نزدیٖک پانَس یعنی قریٖب اَنان پانَس. وَیا کوٗلو بیٚیہِ چھُس وَنان اِبلیٖس أمِس شیطانَس دَپان چھُ نِیا مہ اَنتا کیٛاہ ہی اَصٕل چھُکھ ژٕ کیٛاہ ہی اَصٕل چھُکھ ژٕ یعنی ژےٚ کٔرٕتھ کٲم. فیل تزیٖمو ہوٗ بَس یہِ چھِ پَتہٕ چِمٹاوان أمِس پانَس سۭتۍ اَدیا نالمُت کَران چھُس واریاہ قریٖب چھُس کَران. گوٚو اَتٮ۪ن تَران چھِ فِکرِ یی کہِ کوتاہ چھِ اِبلیٖس اَتھ خۄش گژھان کوتاہ چھِ اِبلیٖس اَتھ بوٚڑ بارٕ فِتنہٕ سَمجان اگر زَنہٕ دۄن بٲژَن پانہٕ ؤنۍ جُدٲیی گژھِ. گوٚو اَتھ چھِ عظیٖم فِتنہٕ سَمجان کُس اِبلیٖس. اَمہِ سۭتۍ چھِ تَران فِکرِ تَوَے چوٗنٛکہِ اللہ تعالیٰ ہَن چھُ ووٚنمُت یُس یہِ اِبلیٖس چھُ یِم شیاطیٖن چھِ یِم چھِ تِہٕنٛدۍ دُشمَن موٗمِنَن ہٕنٛدۍ چھِ یِم کیٛاہ دُشمَن. اِسلیے چھِ لازِم یہِ کہِ أمِس دُشمَنَس نِیہِ چھِ یہِ ہوشیار روزنہٕ کہِ یہِ چھُ مُمکِن کہِ یِتھُے تَوَے چھِ ییٚمہِ ساتہٕ مومِن مَرد مومِن زٔنۍ یِم آسَن بٲژ زٕ یِمَن پَزِ سٮ۪ٹھاہ اَمیُک خیال تھاوُن کہِ نیایَس گژھِ نہٕ جاے دِنۍ یِم کینٛہہ. مُمکِن چھُ کُنہِ ساتہٕ کینٛہہ گژھِ تھوٚد بۄن مگر فوراً گژھِ واپَس یُن. اَتھ گژھِ نہٕ توٗل دیُن کینٛہہ یا اَتھ گژھِ نہٕ زیچھر دیُن کینٛہہ. کیٛازِ یہِ چھُ باضے اَکثر وٕچھو تُہۍ یِم دُنیاہَس منٛز جُدٲیی گژھان چھِ رِشتَن منٛز خالٕے کانٛہہ چھُ تیُتھ آسان پھُٹمُت رِشتہٕ یَتھ منٛز کینٛہہ بوٚڑ وجہ آسہِ نَتہٕ چھِ وٕچھان معموٗلی کینٛہہ وجہ چھِ آسان. ہُہ چھُ وَنان أمِس ژےٚ کیٛازِ ووٚنُتھ ییٚمِس یِتھ پٲٹھۍ ژےٚ کیٛازِ دیُتُتھ ییٚمِس یِتھ پٲٹھۍ تیُتُے پیوٗنٛت چھُ آسان وجہ بَنیومُت زیٹھان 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 چھُ یُتھُے رِشتَے چھُ ختم گژھان. کالٕے کانٛہہ چھُ ییٚتٮ۪ن واقعی کانٛہہ بوٚڑ تیُتھ نیایا آسہِ گوٚمُت ییٚتٮ۪ن زَن واقعی وَنو ہے اَہن پَزے أمِس پَزِ ہے مۄکلاوٕنۍ یا أمۍ چھِ کٔرمٕژ یِژھ غلطیا. مگر عموٗمَن چھِ یِوان وٕچھنہٕ کہِ غلطی چھِ آسان واریاہ لۄکٕٹ مگر یہِ چھُ آسان شیطانَن تِتھ پٲٹھۍ اِبلیٖسَن چَمکٲمٕژ کہِ اَتھ چھُ آسان بوٚڑ قٕصہ بَنیومُت اورٕ یوٚتُے زَن جُدٲیی پَتہٕ یِمَن دۄن بٲژَن چھِ گژھان. تَوَے چھِ اَتٮ۪ن تھاوُن بَڑٕ ہوش کہِ کُنہِ ساتہٕ اگر گژھِ تہِ تھوٚد بۄن کینٛہہ بٲژَن دۄن مگر یِمَن پَزِ فوراً رجوٗع کَرُن. یِمَن پَزِ نہٕ اَتھ زیادٕ دیُن یعنی تَوجوٗ کینٛہہ دَپو ہے أسۍ بَس پَکو برونٛٹھ برونٛٹھ کیٛازِ یہِ چھِ نیاز زیٹھان کَتہِ کَتہِ سۭتۍ. گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ یہِ کَتھ اَمہِ چیٖزُک چھُ خیال تھاوُن. پَتہٕ تھوٚو شریعتَن یہِ تہِ تَوَے وٕچھو تُہۍ اللہ تعالیٰ ہَن ووٚن کہِ اگر زَن وۄنۍ مُمکِن چھُ کُنہِ ساتہٕ چھِ بَنان کٲنٛسہِ خانٛدارَس باسہِ خانٛدارٮ۪ن یعنی أمِس منٛز کینٛہہ نافرمٲنی ہُنٛد کانٛہہ حِصہٕ أمِس باسہِ چھِنہٕ بوزان یورُک یہِ چھِنہٕ مانان یورُک کینٛہہ مُمکِن چھُ تَتھ صوٗرتَس منٛز تہِ ووٚن اللہ تعالیٰ ہَن تُہۍ کیٛاہ کٔرِو تیٚلہِ. أسۍ چھِ وٕچھان ژوٗرِم سوٗر سوٗرت النساء اَتھ منٛز 34 نمبر آیت اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اللہ تعالیٰ فرماوان واللاتی تخافون نشوزہن. اللہ تعالیٰ وَنان بیٚیہِ تِم زَنہِ یِمَن ہُنٛد تۄہہِ خوف چھُو کہِ یِم کَرَن کیٛاہ نافرمٲنی. یعنی اگر خانٛدارٮ۪ن ہُنٛد تۄہہِ خوف چھُو باسان یِمَن زَنٮ۪ن ہُنٛد یِم ہَسا کَرَن کیٛاہ نافرمٲنی. فعیزوہن پَس واز کٔرِو یِمَن یعنی نصیحت کٔرِو تُہۍ یِمَن. تَمیُک مطلب گوٚو اَتہِ کیٛاہ تَران فِکرِ طٔریٖقہٕ کیٛاہ چھُ. اگر کُنہِ ساتہٕ توٚر فِکرِ ہے أمِس منٛز چھِ کینٛہہ نافرمٲنی یِوان تیٚلہِ اَتٮ۪ن آوَن نہٕ یِمَن کٔرِو تیٚلہِ کیٛاہ نصیحت یعنی تیٚلہِ سَمجاوُن یِتھ پٲٹھۍ چھِ دٔلیٖل یِتھ پٲٹھۍ پَزِ نہٕ کَرُن نصیحت سۭتۍ سَمجاوُن پوٗرٕ کوٗشِش کَرٕنۍ سَمجاونٕچ. گوٚو اللہ تعالیٰ ووٚن یِمَن کٔرِو نصیحت. وَہجُرُوہُن نہ فِل مَداجے بیٚیہِ ووٚن اللہ تعالیٰ وَہجُرُوہُن نہ بیٚیہِ ترٛٲیُکھ تُہۍ یِم کَتٮ۪ن فِل مَداجے شۄنٛگنہٕ چٮ۪ن جایَن منٛز. تہِ کیٛاہ مُراد گوٚو تہِ گوٚو مُراد تیٚلہِ بِستر کٔرِو الگ یعنی تھوڑا کٔرِو تَنہٲیی ہِش الگ الگ. اَمہِ سۭتۍ کیٛاہ گژھِ اَمہِ سۭتۍ چھُ مُمکِن أمِس خانٛدارنہِ یہِ سَمٕجھ ہے ٲخٕر مےٚ چھِ کیٛاہتھانۍ غلطی بہٕ چھُس کیٛاہتھانۍ غلطی کَران سُے چھُ وجہ کہِ خانٛدارَن ہیوٚت ہَنا کیٛاہ دوٗریر. گوٚو ووٚن اللہ تعالیٰ ہَن یہِ کَتھ تہِ وٕچھُن نٔویت آسان وٕچھِنۍ. نٔویت مطلب گوٚو اگر وازٕ نٔشِد سۭتۍ یی نِبہِ معاملہٕ تہٕ تیٚلہِ چھِ تَمے سۭتۍ نِباوُن تیٚلہِ چھِ تٔمِس سۭتۍ سَمجاوٕنۍ یہِ خانٛدارِنۍ. اگر مُمکِن چھُ یِہوٚے الگ اَتٮ۪ن کَمرَس منٛز یا اورٕ یورٕ ترٛاونَس منٛز اَتٮ۪ن الگ تھاونَس منٛز یی نِبہِ تہٕ تیٚلہِ تہِ چھُنہٕ یعنی کَمرٕ تھایہِ الگ الگ تیٚلہِ تہِ اگر تِتھَے پٲٹھۍ نِبہِ تہٕ تِتھَے پٲٹھۍ تہِ نِبتَن. اَمہِ پَتہٕ اللہ تعالیٰ ونان وَدرِبو ہُن نہ بیٚیہِ لٲیِو تُہۍ یِمَن. گوٚو اَتٮ۪ن یُس اللہ تعالیٰ ووٚن بیٚیہِ لٲیِو تُہۍ یِمَن مگر یہِ کیٛاہ لایُن چھُ اَتھ ووٚن چھُ بٕتھِس لایُن کینٛہہ یہِ چھُنہٕ تِتھ پٲٹھۍ لایُن کینٛہہ یہِ چھُ یِہوٚے تیُتھ لایُن آہ یُس یِہوٚے کہِ اَتھ چھِ وَنان یعنی تِتھ تہِ جایہِ معموٗلی کینٛہہ کَرٮ۪س کینٛہہ ٹاس رژھا ژھٕنٮ۪س ییٚتٮ۪ن زَن واقعی مُنٲسِب آسہِ. مگر ییٚلہِ حالات توٚت واتان یہِ چھُنہٕ یہِ کینٛہہ کہِ کانٛہہ اِنسان آسہِ وٕنہِ آسہِ گژھنَے کہِ تُہۍ أمۍ سٕنٛدۍ ٹاس ہور یہِ چھُنہٕ تہِ کینٛہہ.
نہ کٔرٕن نصیحت، نہ کوٚرُن ہُہ پہلو، نہٕ سیوٚدُے ووٚتھ تہٕ لویُن، یہِ چھُنہٕ صحیح صوٗرت کینٛہہ. یہِ چھِ ییٚلے بِلکُلٕے اِنتِہا گژھان چھِ، پَتہٕ چھُ کُنہِ ساتہٕ مُمکِن أمۍ سٕنٛدۍ أمِس معموٗلی ژَنجہِ رَژھان، مگر تَتھ تہِ چھِ طٔریٖق. تَتھ تہِ کیٛاہ چھِ طٔریٖق چھِ حظ؟ اگر اَسہِ شُرِس کُنہِ ساتہٕ ژھٕنان چھِ کُنہِ ساتہٕ ہیٚچھناونہٕ خٲطرٕ کانٛہہ ٹاس، تٔمِس کیٛاہ کَران أسۍ؟ تِژھ جاے وٕچھان نَرم جاے کَتٮ۪ن چھَس یا معموٗلی، تِتھ پٲٹھۍ تہِ چھِنہٕ ٹاس ژھٕنان کیٚنٛہہ تٔمِس لَگہِ. مطلب أسۍ چھِ طٔریٖقہٕ سان وٕچھان أمِس تہِ گژھِ ہٮ۪ن گژھُن، تہٕ مگر تَتھ وَنو نہٕ تَمہِ آیہِ لایُن کینٛہہ، کیٛازِ تَمہِ ساتہٕ چھُکھ ژٕ پنٛنِس ٹٲٹھِس لایان. یہِ چھِنہ قُدرٔتی؟ اگر اَکھ اِنسان پنٛنِس ٹٲٹھِس لایان چھُ، سُہ کِتھ پٲٹھۍ لایہِ تٔمِس؟ سُہ لایہِ طٔریٖقہٕ سان، بِلکُل طٔریٖقہٕ، تِتھُے ہیوٗ لایُن چھِ تِم. یعنی یہِ چھُنہٕ ہُلایُن کینٛہہ، وۄتھِ پَتہٕ ژھٕنۍ تُہ لوٗرہ تُلۍ کھالہِ لَکھ کٲنٛسہِ اِنسانَس دَپے وۄنۍ خانٛدارِ أمۍ کوٚرُت تہٕ یہِ چھُنہٕ تہِ چیٖز کینٛہہ، یہِ چھُ بِلکُل مُنٲسِب طٔریٖقَس پٮ۪ٹھ. اللہ تعالیٰ وَنو ییٚتٮ۪ن ییٚتٮ۪ن فعین عطا اناکُم، بَس اگر وۄنۍ یِم اِطاعت تۄہہِ کَرنو، یعنی اگر یِمو بوٗز دوٚپُکھ اہن ٹھیٖک چھُ وۄنۍ مانو کَرو ہَسا ٹھیٖک کَرو، فعین عطا اناکُم فلا تبغوا علیہن نہ سبیٖلا، اللہ تعالیٰ وَنان بَس تیٚلہِ مہٕ ژھٲنٛڈِو تُہۍ یِمَن خِلاف کانٛہہ وَتھ کینٛہہ. تہِ کیٛاہ مطلب گوٚو؟ ییٚلہِ وۄنۍ مونُن تیٚلہِ چھِنہٕ وۄنۍ ژھانٛڈٕنۍ وَتھ. کیٛازِ اگر کٲنٛسہِ اِنسانَن خانٛدارنہِ مثلاً أمۍ کٔر أمِس نصیٖحت، ٲس نہٕ یہِ مانان کُنہِ جایہِ کینٛہہ، گۄڈنیُک چیٖز چھُ یہِ حُکُم تہِ گژھِ مَرد سُنٛد صحیح آسُن، یہِ گژھِ نہٕ غلط آسُن کینٛہہ. یہِ دَپہِ مےٚ حظ وَنیو أمِس یِتھ پٲٹھۍ تِتھ پٲٹھۍ سُہ آسہِ غلط چیٖز تہِ ما چَلہِ، یہِ چھُ یہِ کانٛہہ صحیح چیٖز مانہِ نہٕ یہِ کینٛہہ. تہٕ ییٚمہِ ساتہٕ وٕچھان چھِ یہِ چیٖز، اگر بہٕ أمۍ أمۍ سَرو صوٗرت اِختیار کوٚر، پَتہٕ زَن مون خانٛدارنہِ ہے نہ بہٕ چھُس وۄنۍ اِطاعت کَران، وۄنۍ نَسا کَرٕ نہٕ بہٕ یہِ چیٖز کینٛہہ، اگر أمۍ پَتہٕ تِم مَردَن دوٚپ نہ بہٕ مانے نہٕ کینٛہہ، تیٚلہِ چھِ أمِس کیٛاہ تھٲنۍ قرضٕے، تیٚلہِ چھَنہٕ ژَٹنَس قرض أمِس. اگر وٕچھ حظ اگر اَکھ اِنسان چھُ دَپان مےٚ حظ چھِ خانٛدارٮ۪ن منٛز نافرمٲنی، اگر وۄنۍ أمۍ سٕنٛدِ أمِس سَمجاونہٕ سۭتۍ یا کُنہِ طٔریٖقہٕ سۭتۍ تٔمِس اگر وۄنۍ یہِ گٔے اورٕ فرما بردار، أمۍ دوٚپ نہ حظ نہ بہٕ کَرٕ وۄنۍ ٹھیٖک بِلکُل، أمِس چھُنہٕ حظ یہِ موقعہٕ دیُن، أمِس چھُ یہِ موقعہٕ دیُن. تی چھِ اللہ تعالیٰ دَپان چھِ یہِ اگر وۄنۍ أمۍ اِطاعت کٔر، یِمو اِطاعت کٔر ہے تٕہٕنٛز، تیٚلہِ ژھٲنٛڈۍ زَن یِمَن خِلاف وَتھ کینٛہہ. تہِ گوٚو مُراد یہِ نہٕ وۄنۍ پَتہٕ تٔمۍ پَپور پَکَکھ ژٕ کَرَکھ ژھانٛڈَکھ وَتھ، تیٚلہِ کیٛاہ تہِ گوٚو مطلب تیٚلہِ چھِ أمِس مۄغلانَس غرض، کٲشِر پٲٹھۍ چھِ وَنان ہے تیٚلہِ چھِ أمِس اَصلی مۄغلانَس غرض، أمۍ ہُنٛد اَصلی یہِ بَنانَس غرض. تیٚلہِ ہے ژےٚ تُہۍ نصیحت اوسُکھ کَران، تیٚلہِ ہے تُہۍ ژٕ اوسُکھ کَران أمِس دَپان اوسُس یہِ مہٕ کَر ہُہ مہٕ کَر، وۄنۍ أمۍ ووٚن بہٕ کَرٕ نہٕ یہِ کِہیٖنۍ، اَتھ بہٕ کیٛازِ چھَس تیٚلہِ مانان، یہِ چھُنہ سونٛچُن لایق کَتھ؟ گوٚو تٔمۍ مطلب گوٚو تیٚلہِ چھُس بہٕ بٔلۍ بہانَے اوسمو تُہۍ وَنان. تَوَے چھِ یہِ سُہ اَتھ صوٗرتَس منٛز تَران فِکرِ اللہ تعالیٰ ووٚن، تِکیٛازِ اللہ تعالیٰ چھُ سُہ چھُ خالق سون، تٔمِس چھِ پَتہ زٔنۍ تہِ، تٔمِس چھِ پَتہ مَردٕ، سُہ ما کَرِ مَردٕ سُنٛدُے پاے تہٕ مَرٕد دَپہِ میونُے کَرِ اللہ تعالیٰ پاے تہٕ زَنہِ ہُنٛد نہ، تٔمِس چھِ پَتہ زٔنۍ تہِ چھِ مخلوٗق، تہِ چھِ مےٚ أمی بَنٲومٕژ. قُدرٔتی مَردَس تہِ چھِ وَنان یی دَپان چھِ ییٚلہِ وۄنۍ اگر اِطاعت یِمو کوٚر ہے تیٚلہِ ژھٕنۍ زَن یِمَن خِلاف کانٛہہ وَتھ، تیٚلہِ ژھٕنۍ زَن یِمَن خِلاف کانٛہہ وَتھ کینٛہہ. اَمہِ پَتہٕ وٕچھان چھِ یہِ چیٖز، یہِ چھِ ضروٗر کہِ یِم مَرٕد چھِ، مَردَن چھِ اللہ تعالیٰ ہَن فضیٖلت دِژمٕژ زَنٮ۪ن پٮ۪ٹھ، اَتھ چھُنہٕ کانٛہہ شَک، مگر فضیٖلت کَمہِ آیہِ؟ یہِ چھُنہٕ اَمہِ آیہِ فضیٖلت کینٛہہ دَپو ہے ہُمِس دِی نہٕ جنت کینٛہہ، ییٚمِس دِی جنت، تَتہِ چھُنہٕ، یہِ چھِ اللہ تعالیٰ ہَن فضیٖلت دِژمٕژ. کیٛازِ أسۍ چھِ وٕچھان تَتھ چھِ اللہ تعالیٰ وَنان ییٚتٮ۪ن دَپان ژوٗرِم سوٗر سوٗرت النِساء 34 نمبر آیت، أتی وَنان اللہ تعالیٰ دَپان الرِجال قوامون علی النساء، اللہ تعالیٰ وَنان یِم مَرٕد چھِ یِم ہَسا چھِ قوام، یعنی قوام گوٚو بَڑٕ، یِم زَن یِم یعنی أسۍ وَنو مضبوٗط ؤنۍ توس، بَڑٕ خیال تھاوَن وول یُس آسہِ، یُس زَن کٲنٛسہِ پٮ۪ٹھ یعنی آسہِ برتٔری تھاوان، کٕمَن پٮ۪ٹھ؟ زَنٮ۪ن پٮ۪ٹھ. گوٚو مَردَن چھِ کینٛہہ برتٔری زَنٮ۪ن پٮ۪ٹھ. دَپان کَمہِ سبہٕ بِما فضل اللہ بعضہم علی بعض، دَپان اَمہِ سبہٕ یہِ اللہ تعالیٰ ہَن فضیٖلت دِژمٕژ چھِ تۄہہِ منٛزٕ کٲنٛسہِ کٲنٛسہِ پٮ۪ٹھ. تہِ گوٚو مطلب اگر اللہ تعالیٰ ہَن دِژمٕژ چھِ مَردَن کینٛہہ فضیٖلت زَنہِ پٮ۪ٹھ، یہِ چھِ دِژمٕژ اللہ تعالیٰ ہَن، اَتھ پٮ۪ٹھ چھُنہٕ کٲنٛسہِ نفرَس سُہ وَنہِ ہے یہِ کیٛازِ، اللہ تعالیٰ سٕنٛز کیٛازِ، سُہ چھُ خالق سون، تٔمِس چھِ پَتہ مےٚ کَتھ کیٛاہ چھُ کَرُن. اگر تٔمۍ مَردَن دِژ فضیٖلت کُنہِ جایہِ، کٕمَن پٮ۪ٹھ؟ زَنٮ۪ن پٮ۪ٹھ، تَتھ دیُت اللہ تعالیٰ ہَن سُہ چھِ دِژمٕژ فضیٖلت. اورٕ ییٚتٮ۪ن وَنان اللہ تعالیٰ دَپان اَکھ چھِ اَمہِ سبہٕ تِکیٛازِ اللہ تعالیٰ ہَن چھِ فضیٖلت دِژمٕژ بازَن پٮ۪ٹھ یِمو منٛز، وَبِما أنفَقوا مِن أموالِهِم، بیٚیہِ اَمہِ سبہٕ تہِ چھِ یِم قوام، یعنی یِم چھِ زٕٹھۍ، یِمَن ہُنٛد چَلہِ، یِم چھِ حٲکِم، اَمہِ سبہٕ تِکیٛازِ یہِ کیٛاہ سا یِمو خرچو پنٛنیو مالو منٛز. تہِ گوٚو مطلب اگر أسۍ وٕچھان چھِ ییٚمہِ ساتہٕ نِکاح کَران چھِ، مہر کُس دِوان؟ مہر چھِ مَرٕد دِوان، وۄنۍ چھُ مال خرچاوان، زٔنۍ ما چھِ دِوان، یہِ چھُ دِوان مَرٕد، گوٚو أمۍ چھُ خرچومُت مال. گوٚو اَکھ، اَمہِ پَتہٕ اگر وٕنۍ گَرٕ بَنان چھِ، نِکاح کوٚر، أمِس زَنہِ کھیٛاوُن چاوُن پَلو لاگُن یہِ کَس سٕنٛز ذِمہٕ دٲری؟ یہِ چھِ مَردٕ سٕنٛز، کِنہٕ زَنہِ چھِ مَردٕ سٕنٛز ذِمہٕ دٲری؟ نہ، تٔمِس چھِ پنٛنہِ ذِمہٕ دٲری. گوٚو یہِ مَرٕد چھُ خرچاوان پَنُن مال، شروٗع چھُ کَران یہِ گۄڈنٮ۪تھٕے مَہر چھُ دِوان، تَمہِ پَتہٕ وٕچھان چھِ یِہوٚے
تمہِ پَتہٕ وٕچھان چھِ پَتہٕ برونٛہہ کُن پَتہٕ أمۍ سُنٛد خرچہِ وَرچہِ خانٛدارٮ۪ن ہُنٛد لَوٲزمات تِم چھِ کَران پوٗرٕ یہِ گوٚو أمِس چھِ اللہ تعالیٰ ہَن فضیٖلت تھٲومٕژ. اللہ تعالیٰ فرماوان اَمہِ پَتہٕ فَصالِحاتُ فَصالِح زَنہِ نیک زَنہِ قانِتاتُن فرما بردار زَنہِ حافِظاتُ لِلغیبِ بِما حفظ اللہ بیٚیہِ رٲچھ کَرَن واجنہِ لِلغیب. مُراد کیٛاہ چھِ؟ مُراد چھِ کہِ اگر زَن خانٛدار چھُتَن اَتہِ کینٛہہ مگر یہِ کیٛاہ چھِ کَران؟ یہِ چھِ رٲچھ راوٕچھ کَران پنٛنِس نفسَس تہِ تہٕ أمۍ سٕنٛدِس مالَس شالَس تہِ کَران. یہِ چھِ اَمہِ سببہٕ یُس اللہ تعالیٰ ہَن حِفاظت کٔر. یعنی مُراد چھِ اللہ تعالیٰ ہَن چھِ تھوٚمُت یہِ معاملہٕ حِفاظتُک معاملہٕ، یہِ چھِ حِفاظت کَران اَتہِ. گوٚو اَتٮ۪ن ووٚن اللہ تعالیٰ ہَن، اَتہِ کیٛاہ دیُت اللہ تعالیٰ ہَن دَرسل؟ اللہ تعالیٰ ہَن ووٚن مردَس ہَسا چھِ قوام، مگر اَکھ چیٖز چھِ نیک زَنہِ، فرما بردار زَنہِ، حِفاظت کَرنہٕ واجنہِ زَنہِ. گوٚو اَتہِ تَران فِکرِ کہِ یُس یہِ زٔنۍ آسہِ یہِ گٔژھ آسٕنۍ نیک، یہِ گٔژھ آسٕنۍ فرما بردار، گۄڈٕ اللہ تعالیٰ سٕنٛز پَتہٕ خانٛدار سٕنٛز، اَمہِ پَتہٕ یہِ گٔژھ آسٕنۍ حِفاظت کَرَن واجٕنۍ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ کہِ یُس یہِ زٔنۍ چھِ أمِس چھِ خانٛدار سٕنٛدۍ سٮ۪ٹھاہ حق. یِتھ پٲٹھۍ خانٛدارَس چھُ تھاوُن أمۍ سُنٛد خیال، مگر زَنہِ چھِ تھاوُن واریاہ زیادٕ خیال کَسُن؟ خانٛدار سُنٛد. کیٛازِ أمۍ سٕنٛدۍ احسانات تہِ چھِ واریاہ آسان أمِس پٮ۪ٹھ. یُس یہِ مَرٕد چھِ أمۍ سٕنٛدۍ چھِ واریاہ احسانات آسان أمِس پٮ۪ٹھ، واریاہو رنٛگو، ہر لِحاظ. اوٚتُن چھُ آسان أمِس بٔچی، اوٚتُن چھُ آسان أمِس کورِ، أمِس چھُ آسان اوٚتُن مول موج راو یہِ رٲچھ کَران، خیال تھاوان، بٮ۪مار گژھِ کینٛہہ گژھِ، پَلو پۄشاک آسہِ، کھٮ۪ن چٮ۪ن آسہِ، چھُنہ مول موج آسان کَران. وٕچھ یہِ سٲرٕے زِندٲری کُس تُلان؟ یہِ چھُ خانٛدار تُلان وٕ، یہِ چھُ سٲرٕے زِندٲری تُلان أمۍ سٕنٛز یہِ. اِسلیے یِتھ پٲٹھۍ أمِس کورِ پنٛنِس مٲلِس ماجہِ ہِنٛدۍ حقوٗق ٲسۍ، وۄنۍ گٔے أمِس حقوٗق کَسٕنۍ تہِ لٲزِم، خانٛدار سٕنٛدۍ تہِ، یُس وۄنۍ أمِس یِم سارے ذِمدٲری وۄنۍ نِبایہِ. گوٚو ییٚتٮ۪ن وٕچھان چھِ، تَوَے وٕچھان چھِ أسۍ وٕچھان ییٚتٮ۪ن یہِ کَتھ کہِ تِرمِزی اَندَر چھُ 1258 نمبر حدیٖث، اَن ابی حُریرہ، یہِ چھُ ابو حُریرہ رضی اللہ عنہُ، اَنِ نبی صلی اللہ علیہ وسلم قال، رسول اللہ صلی اللہ علیہ وسلم فرمو، لو کنت عامرا احدا ان یسجد لاحد. رسول اللہ سُنٛد فرمو، اگر بہٕ آسہا حُکُم کَرَن وول کٲنٛسہِ أکِس کہِ سُہ کَرِ ہے سجدٕ کٲنٛسہِ أکِس، فرمووُکھ اگر بہٕ کٲنٛسہِ حُکُم دِمہٕ ہا کہِ سُہ کَرِ ہے کٲنٛسہِ کیٛاہ سجدٕ، یہِ چھِ پَتہ عبادتُک سجدٕ ما کَرِ کانٛہہ، عبادتُک سجدٕ ہیٚکہِ نہٕ کٲنٛسہِ کٔرِتھ، تعظیٖمُک سجدٕ دَپہو کہِ ہے ییٚتٮ۪ن تی فرمووُکھ اگر بہٕ دِمہٕ ہا حُکُم، دِتُکھ نہٕ، کیٛاہ فرمووُکھ اَتٮ۪ن؟ اگر بہٕ دِمہٕ ہا کٲنٛسہِ حُکُم کہِ سُہ کَرِ کٲنٛسہِ کیٛاہ سجدٕ، مگر مےٚ ووٚن یہِ چھُنہٕ عبادتُک سجدٕ کینٛہہ، کیٛازِ عبادت چھِنا حرام اللہ تعالیٰ ہَس وَرٲے کٲنٛسہِ ہٕنٛز کَرٕنۍ، تَمیُک حُکُم کَتہِ دی ہے کانٛہہ. یہِ تیٚلہِ فرمووُکھ کہِ اگر بہٕ کٲنٛسہِ آسہا حُکُم کَرَن وول کہِ سجدٕ کَرِ ہے کٲنٛسہِ أکِس، لَأمَر تُل مَر اہ، تیٚلہِ کَرٕ ہا بہٕ حُکُم زَنہِ، اَن تَس جُدا لی زَوجِہا، کہِ یہِ کَرِ ہے سجدٕ تیٚلہِ پنٛنِس خانٛدارَس. یعنی اَتہِ کیٛاہ توٚر فِکرِ؟ اَتہِ توٚر فِکرِ کہِ واریاہ حق چھُ أمِس زَنہِ کَسُن خانٛدار سُنٛد، فرمووُکھ اگر بہٕ کٲنٛسہِ حُکُم دِمہٕ ہا، حُکُم کَرَن وول آسہا. گۄڈٕنٮ۪تھ تَران چھِ فِکرِ کہِ اَمہِ سۭتۍ یی اَندازٕ کہِ کوتاہ چھِ أمِس زَنہِ تھاوُن خیال أمِس خانٛدار سُنٛد. اَمہِ پَتہٕ وٕچھان چھِ أسۍ صحیح الجامِع، تَتھ اَندَر وٕچھان چھِ أسۍ 775 نمبر حدیٖث، تَتہِ فرمووُکھ یِتھ پٲٹھۍ، فرمووُکھ، لَو اَن مِن قدمِہِ اِلا مَفرَقِ رَأسِہِ کَرحَتَن تَم بَجِسُ بِلقَیہِ وَصَدیٖد. وٕچھ کِتھ پٲٹھۍ فرمووُکھ؟ فرمووُکھ اگر ہسا أمِس مَردَس یُس یہِ خانٛدار چھِ أمۍ سٕنٛدِ کھۄرٕ پٮ۪ٹھٕ أمۍ سٕنٛدِس کَلچہِ سُمہِ تٔنۍ، تہِ کیٛاہ مطلب گوٚو کھۄرٕ پٮ۪ٹھٕ کَلَس تٔنۍ برابر، اگر ہسا آسہِ ہے أمِس زخم کٔمِس خانٛدارَس، پَتہٕ پھَٹہِ ہے تَمہِ منٛزٕ، تَمہِ زخمہٕ منٛز پھَٹہِ ہے پَس پاک پھَسہِ پھَٹہِ ہے تَمہِ منٛز، تَمہِ زخمہٕ منٛز أمِس خانٛدارَس، سُمہ اَقبَلہ، تَمہِ پَتہٕ اگر یہِ خانٛدارٮ۪ن یی تَل ہَسہٕ ہوٗ یہِ لیٚیہِ اَتھ، کیٛاہ فرمووُ؟ اگر یہِ کیٛاہ کَرِ اَتھ یُس خانٛدار سُنٛد یہِ پَس وَسہِ، اگر ہَسا لے ہے اَتھ یہِ ما عدت حق کاہ، توتہِ کَرِ نہٕ یہِ اَدا أمۍ سُنٛد حق کینٛہہ، توتہِ گژھِ نہٕ کٔمۍ سُنٛد حق اَدا؟ خانٛدار سُنٛد. اَتہِ کیٛاہ تَران فِکرِ؟ اَتہِ تَران فِکرِ کہِ زَنہِ چھِ واریاہ زیادٕ احسانات أمِس خانٛدار سٕنٛدۍ آسان، أمِس چھُ واریاہ زیادٕ أمۍ سُنٛد خیال تھاوُن، یہِ چھِ دُپاسے. تُہۍ وٕچھِو، تہِ ووٚن نہ مےٚ تۄہہِ یِتھ پٲٹھۍ أسۍ پَتھ کُن وٕچھ کہِ خانٛدارَس کوتاہ خیال تھاوُن أمِس خانٛدارٮ۪ن ہُنٛد، مگر ییٚتہِ وٕچھان چھِ یِمو حدیٖث سۭتۍ تَران فِکرِ اَسہِ کہِ خانٛدارِ تہِ کوتاہ خیال تھاوُن کَسُن؟
خاندار سُنٛد. أمِس چھِ أمۍ سُنٛد عزت تھاوُن، أمۍ سٕنٛدِس رٲچھ راوٕچ کَرٕنۍ، أمِس احترام کَرُن. یہِ چھُنہٕ کینٛہہ یہِ زٔنۍ یِوان کَرِ أمِس بے عزتی کُنہِ جایہِ، یہِ کَرِ یِتھ پٲٹھۍ قُدرتی کَتھ، تیٚلہِ چھِ پَتہٕ فساد وۄتھٲنی. ییٚمہِ ساتہٕ پَتہٕ زَنہِ تہِ کانٛہہ تیُتھ رٔویہ اِختیار کوٚر سُہ صحیح اوس کینٛہہ، گوٚو ییٚتٮ۪ن وٕچھان چھِ کوتاہ چھِ أمِس خاندار سُنٛد حق. امہِ پَتہٕ وٕچھان چھِ اِبنہٕ ماجَس اَندَر 1453 نمبر حدیٖث، اَتھ منٛز فرمووُکھ لا تو عدل مر اتو حقہ ربِہا حتا تو عدیا حقہ زوجِہا، کَرِ نہٕ زٔنۍ اَدا پنٛنِس رۄبہٕ سُنٛد حق یوٚتام نہٕ سُہ کَرِ اَدا پنٛنِس خاندار سُنٛد حق. تَمیُک مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو سُہ ہیٚکہِ نہٕ کٔرِتھٕے پنٛنِس رۄبہٕ سُنٛد حق اَدا یوٚتام نہٕ کَسُن سُہ حق اَدا کَرِ پنٛنِس خاندار سُنٛد. کیٛازِ؟ تَتھ چھِ وجہ کہِ ہور چھُنہ اللہ تعالیٰ سٕنٛدی احکامات أمِس کیٛاہ زَنہِ کہِ ژٕ کٔرۍزِ حق اَدا کَسُن خاندار سُنٛد. ییٚلہِ نہٕ وۄنۍ تہِ کوٚرُن کِہیٖنۍ تیٚلہِ ہیٚکہِ نہٕ یہِ کٔرِتھ پنٛنِس رۄبہٕ سُنٛد حق تہِ اَدا کِہیٖنۍ. گوٚو تی فرق، یعنی أمۍ کوٚرُے نہٕ تیٚلہِ پنٛنِس رۄبہٕ سُنٛد حق اَدا اگر نہٕ کیٛاہ یہِ کَرِ پنٛنِس خاندار سُنٛد حق اَدا کَرِ. اَمہِ پَتہٕ وٕچھان چھِ کہِ یِہوٚے خاندار اگر یہِ مُسلمان زٔنۍ أمِس مُسلمان مَردَس واقعی رٲج تھایہِ حَقَس پٮ۪ٹھ پَزرَس پٮ۪ٹھ، خۄش تھایہِ أمِس خاندارَس، یہِ روزِ أمِس رٲج یہِ خاندار، یہِ بَنہِ أمِس جَنتُک سَبَب. أمِس مُسلمان زَنہِ کیٛاہ بَنہِ؟ أمِس بَنہِ جَنتُک سَبَب یہِ خاندار سُنٛد معاملہٕ. اگر وۄنۍ أمۍ سٕنٛز أمۍ نافرمٲنی کٔر، أمۍ سَتوو یہِ، أمۍ مُشکِلاتَن منٛز پوٚو، یہِ بَنہِ أمِس جہنمُک سَبَب. ییٚتٮ۪ن وٕچھان چھِ أسۍ سِلسِلہ احادیث صحیحہ، اَتھ اَندَر وٕچھان چھِ أسۍ 2012 نمبر حدیث، عن حُسَیْن اِبْنِ مِحْصَن رضی اللہ عنہ قال، دَپان حَدَّثَتْنِی اَمَّتِی، دَپان مےٚ ہَسا ووٚن پنٛنہِ پۄپھِ رضی اللہ عنہا، قالت، کیٛاہ ووٚننَس؟ دوٚپنَس اَتَیْتُ النَّبِیَّ صَلَّى اللّٰهُ عَلَیْهِ وَسَلَّم، دوٚپنَس پۄپھِ، دوٚپنَس بہٕ ہَسا آیَس رسول اللہ صلی اللہ علیہ وسلمَس نِش، فی بعد الحاجہ، کَتھ تِنۍ حاجتہٕ خٲطرٕ، تَمہِ موٗجوٗب تٔتھۍ بارَس منٛز، فقالا، دَپان پَس رسول اللہ صلی اللہ علیہ وسلم فرموکھ آیہِ حاجہِ ہی اَزاتُ بعلٕن اَنتہِ، دوٚپنَس اے یہِ کیٛاہ ژٕ چھَکھَے خاندار، یعنی خاندار واجِنۍ، تہِ کیٛاہ مُراد گوٚو ژٕ چھِ یا خاندار؟ کُل تہٕ نام، دَپان مےٚ ووٚنمَس آ، یعنی مُراد چھُ مےٚ چھِ خاندار. کالا کیفا انتِ لہو، رسول اللہ سُنٛد فرموہَس کِتھ پٲٹھۍ چھَکھ ژٕ تَسٕنٛدِ خٲطرٕ، یعنی مُراد چھِ چون کیٛاہ معاملہٕ چھِ تَسٕے بَنان، یعنی ژٕ کیٛاہ چھُکھ تَسُنٛد خیال تھاوان، کِژھ چھَکھ ژٕ تَسٕنٛدِ خٲطرٕ. کالت، أمۍ ووٚن، أمۍ کوٚر عرض، ما آلوٗہ اِلا ما اجِز تہٕ اَنہُ، دوٚپنَس بہٕ چھَس نہٕ أمِس کانٛہہ کٔمی کَران، کٔمِس؟ خاندارَس، سِوایہِ ییٚمہِ نِش بہٕ عٲجِز گژھٕ، یعنی یہِ بہٕ نِی نہٕ بہٕ کٔرتھٕے ہٮ۪کہٕ کِہیٖنۍ، تَتھ کیٛاہ کَرٕ، مگر نَتہٕ چھَس نہٕ بہٕ کانٛہہ کٔمی کَران أمِس کینٛہہ. حالانٛکہِ تُہۍ وٕچھِو یہِ زٔنۍ چھِ پنٛنِس خاندار سُنٛد، یعنی أمِس چھِنہٕ یہِ کانٛہہ کٔمی کَران کینٛہہ، مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ سٮ۪ٹھاہ دانا. وٕچھ کیٛاہ ووٚننَس، دوٚپنَس کالا، رسول اللہ سُنٛد فرمو أمِس زَنہِ، دوٚپنَس فہ آینا اَن تہِ مِن ہُہ، دوٚپنَس بَس ژٕ چھَکھ کَتھ جایہِ أمۍ سٕنٛدِس معاملَس منٛز، تہِ گوٚو مُراد کہِ أمِس مُقابلَس منٛز چھَکھ نہٕ ژٕ کُنے جایہِ، یوٗت کٔرِتھ تہِ دوٚپنَس بہٕ چھُس نہٕ کَران کُنہِ جایہِ کٔمی. اَتہِ چھُ رسول اللہ یَژھان أمِس زَنہِ سَمجاوُن خاندار سُنٛد کیٛاہ مقام، دوٚپنَس فہ آینا اَن تہِ مِن ہُہ، دوٚپنَس أمِس نِش، یعنی أمۍ سٕنٛدِس نِش کیٛاہ، کَتٮ۪ن چھَکھ ژٕ، فہ اِن نما ہوا جنتُک یہِ وَنارُک، دوٚپنَس پَس یا چھِ بے شک چانہِ چون جنت تہٕ چون نار، کٔمِس دوٚپُن؟ أمِس زَنہِ، دوٚپنَس یہِ خاندار چھِ یہِ چھُ چون جنت تہٕ بیٚیہِ چون نار، تہِ کیٛاہ مُراد گوٚو؟ دوٚپنَس اگر توٚگُے زینَکھ جنت، اَتھ چھِ وَنان کٲشِر پٲٹھۍ اگر توٚگُے خاندارَس سۭتۍ پَکُن زینَکھ جنت، اگر نہٕ توٚگُے گژھکھ نارَس تیٚلہِ. گوٚو اَتٮ۪ن تہٕ اَتٮ۪ن سَمجووُکھ أمِس زَنہِ کہِ کوتاہ چھِ أمِس مَردٕ سُنٛد، أمِس خاندار سُنٛد کیٛاہ حق، ییٚتٮ۪ن فرموس یہِ جنت، یعنی یہِ چھِ جنت تہٕ نار. اَمہِ پَتہٕ وٕچھان چھِ أسۍ زَنٮ۪ن اَندَر چھِ کینٛہہ مُمکِن آسان، کینٛہہ قصوٗر آسان، کینٛہہ خٲمی آسان بَجے، یہِ چھُنہٕ کینٛہہ چھِ سارنٕے زَنٮ۪ن چھِ وَنو تی نہ، کیٛازِکہِ کینٛہہ زَنہِ چھِ سٮ۪ٹھاہ نیک، مگر اَکثر وٕچھنہٕ یِوان چھِ، اَکثر زَنہِ چھِ وٕچھنہٕ یِوان تِم چھِنہٕ خاندار سٕنٛز شُکُر گُزٲری کَران، ناشُکری کَران، حالانٛکہِ خاندار کھیٛاناوان چاناوان تہِ، حالانٛکہِ خاندار پَلو تہِ پۄشاک تہِ اَنان، باقٕے معاملات تہِ تُلان، مگر تَمہِ پَتہٕ تہِ کَران کیٛاہ، ناشُکری. یہِ چھِ بوٚڑ مُصیٖبت أمِس زَنہِ، اگر أمِس زَنہِ آسہِ ناشُکری، یہِ چھِ بوٚڑ مُصیٖبت. اگر تُہۍ سُنِو یُس بُخاریُک حدیٖث چھُ آمُت طویل، یَتھ منٛز اِبراہیٖم علیہ السلام آو، ییٚمہِ ساتہٕ تٔمۍ یہِ اوس تھوٚمُت اِسماعیل علیہ السلام کَتہِ، مکہ،
ترٛووُن نہ مکہ اَتھ وادی منٛز، لۄکُٹ بَچہِ ترٛووُن، مگر پَتہٕ اوس اِسماعیل علیہ السلام بوٚڑ گوٚمُت، پَتہٕ آو اِبراہیم علیہ السلام اَکہِ پھِرِ نظر دِنہِ اور کَتھ پنٛنِس اَتھ یعنی اَتھ وادی اور مکہٕچ وادی منٛز آو نظر دِنہِ، اَتہِ وٕچھُن اِسماعیل علیہ السلام سٕنٛز خانٛدارِ کیٛاہ وٕچھُن چھِ بُخارِس منٛز حدیٖث، أمِس ووٚنُن کیٛاہ حالا چلا کِتھ پٲٹھۍ کیٛاہ چھِ پَکان ہُہ، أمۍ کٔر ناشُکری کیٛاہ کٔر، یعنی کٲشِر پٲٹھۍ چھا وَنان کانٛہہ وَنان ہے اَسہِ وٕچھ دۄدوَنٕے، چھِنہ وَنان اَکثر کانٛہہ زٔمیٖن دَپان اَتھ وٕچھ دۄدوَنٕے، حالانٛکہِ سورُے کیٚنٛہہ کٔرِتھ تہِ وَنان یی، بہرحال أمۍ ساتہٕ تٔمۍ ووٚن اِسماعیل علیہ السلام سٕنٛز خانٛدارِ، تٔمۍ ووٚن ہے وۄنۍ کیٛاہ کَرِ یہِ، أمِس ما اِسماعیل علیہ السلام چھُ خبر کوٚت گوٚمُت، سُہ چھُنہٕ اَتہِ کِہیٖنۍ، أمۍ تھٲو توتہِ شیٖچ أمِس، أمۍ سٕنٛزٕے شیٖچ تھاوُن أمۍسٕے اَتھِ، کیٛاہ تھاوُن طٔریٖقہٕ سان، دوٚپنَس تٔمِس ؤنۍ زِ برٛانٛد کٔنۍ بَدلٲیزِ کٔمِس خانٛدارَس، أمِس نہ چھِ پَتہ برٛانٛد کٔنۍ کُس چھِ، اور ییٚلہِ اِسماعیل علیہ السلام آو تٔمِس پٮ۪ٹھ پٮ۪ٹھ اوس آمُت بُزرگ یِتھ پٲٹھۍ پٮ۪ٹھ اوس أمِس توٚر فِکرِ یہِ کُس چھُ اوسمُت آمُت، یہِ توٚر فِکرِ أمِس مول اوسمُت آمُت اِبراہیم علیہ السلام، دوٚپُس پَتہٕ کیٛاہ ووٚنُے تٔمۍ ووٚن یِتھ پٲٹھۍ پرٛژھنَم حال چال تُہۍ کیٛاہ ووٚنُو یِتھ پٲٹھۍ پرٛژھِو پَتہٕ کیٛاہ ووٚنُے، دوٚپُس پَتہٕ ووٚنُے برٛانٛد کٔنۍ بَدلٲیِز أمِس توٚر فِکرِ یہِ زٔنۍ لَگہِ نہٕ تیٚلہِ مےٚ کِہیٖنۍ، پَتہٕ گوٚو منٛزٕ اَتھ وقتا اِبراہیم ییٚمہِ اِسماعیل علیہ السلامَن ٲس خانٛدارٮ۪ن کٔرمٕژ، تَس تہِ آو اِبراہیم علیہ السلام منٛز نظر دِنۍ، دوٚپُس کیٛاہ حالا چالا چھِ، دوٚپُس بَڑٕ مطلب تٔمۍ کوٚر بَڑٕ تعٲریٖف، مطلب أسۍ چھِ اَصٕل پٲٹھۍ سورُے کیٚنٛہہ ٹھیٖک، بہرحال تَمہِ پَتہٕ ووٚننَس یہِ دوٚپنَس تٔمِس ؤنۍزِ برٛانٛد کَنۍ تھٲیزَن، کیٛاہ ووٚننَس وَنُن چھُ یہِ چیٖز کہِ اِبراہیم علیہ السلام سُنٛد مَشوَر کَس لٔڑکَس، مگر تٔمۍ اَکے مطلب ژٕ وٕچھ اَکے کَتھِ کوٚر اِبراہیم علیہ السلام فٲصلہٕ، اِبراہیم علیہ السلام تھوٚو بایگَمبر، اَکے کَتھِ کوٚر أمۍ فٲصلہٕ أمۍ سٕنٛدِ ناشُکری کَرنہٕ سۭتۍ، اِزٲنۍ چھَنہٕ أمِس میٛٲنِس لٔڑکَس پیٚمٕژ ٹھیٖک، وٕچھَن کَتھا ییٚلہِ پَتہٕ کیٛاہ واریاہ طوٗفان وَتھِ، تَوَے چھُ وَنُن چھُ مےٚ یہِ چیٖز کہِ یہِ زٔنۍ أمِس گژھِ سٮ۪ٹھاہ شُکُر گُزٲری آسٕنۍ، وٕچھ حظ بہٕ وَنے اَکھ کَتھ، ییٚلہِ خانٛدارَس بِچارَس پانَے کَمزور اوس تٔمِس اوس کَم گُزار، ییٚلہِ تٔمۍ پانَس کھیوٚو بِچارَن کیٚنٛہہ لُتُے وُتُے سُہ کھیٚنا ہیٚتھ أمِس کیٚنٛہہ درٛوگ، سُہ کَرِ پنٛنہِ حیثیت مُطٲبِق، تۄہہِ چھا تَران فِکرِ، وٕچھ حظ اگر مَردَس آسہِ ہے تیُتھ گُزار سُہ کَرِ ہے پانَس گۄڈٕ، وۄنۍ ییٚلہِ پانَس تہِ چھُس کَمٕے گُزار کیٚنٛہہ چھُس سُہ کَرِ تَمے حیثیت مُطٲبِق کَسُن تہِ، یہِ تہِ چھُنہ زَنہِ سَمجھُن، زٔنۍ ما زٔنۍ تہِ گژھِ پَنٕنۍ جایہِ سَمجھِنۍ، ییٚلہِ أمِس پانَس چھَنہٕ گۄڈٕ برابٔری کُنہِ چیٖز کِہیٖنۍ، أمِس پَزِ پنٛنہِ حیثیت وٕچھُن خانٛدارَس کوتاہ حیثیت آسہِ تَمے مُطٲبِق پَزِ أمِس پَنُن حِساب کِتاب تہِ پَکناوُن، یہِ زَن تَتہِ یہِ گوٚژھ مےٚ بادشاہسٕے پٮ۪ٹھ کھیاناوٕنۍ تِم حظ بَنہِ، گوٚو أمِس تہِ گژھِ عقل آسٕنۍ یہِ گژھِ وٕچھِنۍ وارٕ کِتھ پٲٹھۍ چھُ، ییٚتٮ۪ن وٕچھان چھُ بہٕ چوٗنٛکہِ أسۍ چھِ وٕچھان یُس یہِ ناشُکری یِمَن زَنٮ۪ن تہِ آسان چھِ یہِ خانٛدار سٕنٛز ناشُکری کَران یہِ کیٛاہ سا مارِ یِمَن یہِ کَرِ یِمَن خراب، ییٚتٮ۪ن وٕچھان چھِ أسۍ بُخارِس اَندَر چھُ حدیٖث 39 نمبر حدیٖث، عن ابن عباس، یہِ چھُ ابن عباس رضی اللہ عنہ قال قال النبی صلی اللہ علیہ وسلم، دَپان رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ اُریٖت النارا فیضا اکثر اہلہا النساء، رسول اللہ سُنٛد فرمو مےٚ ہسا آو نار ہاونہٕ، یعنی اللہ تعالیٰ کَرنو تِمن مُشاہِد کَمیُک جہنمُک نارُک، مےٚ ہسا آو ہاونہٕ نار، بس اچانک یی کہِ اکثر ہسا ٲسۍ أمۍ کیو یِمو جہنمیو منٛز نار کیو یِمو لوٗکو منٛز ہسا ٲسۍ اکثر کٕمہٕ زَنہِ، یکفُر نہ یِم ہسا چھِ کران کیاہ کُفر، ییٚمہِ ساتہٕ اَتٮ۪ن ووٚنُکھ یِم زَنہِ ہسا چھِ کران کُفر، کیٖلا دَپان عرض آو کرنہٕ اَ یکفُر نہ بِللہ، کیاہ یِم چھا کُفر اللہ تعالیٰ ہس کران، کالا رسول اللہ سُنٛد فرمو اَتٮ۪ن یکفُر نہ الشیٖر، یعنی اللہ تعالیٰ سُنٛد کُفر نہٕ کیٚنٛہہ، یِم ہسا چھِ ناشُکری کران کَس سٕنٛز، خانٛدار سٕنٛز، یعنی مےٚ ییٚمہِ ساتہٕ یہِ وٕچھ ییٚمہِ ساتہٕ زَن آو رسول اللہ صلی اللہ علیہ وسلم فرمو مےٚ آو نار ہاونہٕ، بس اَتہِ کیاہ اوس اکثر ہسا ٲسۍ اَمِکۍ نارٕکۍ لُکھ کٕمہٕ زَنہِ، تہٕ یِم ہسا چھِ کران ناشُکری کُفر کران، تہٕ عرض آو کرنہٕ کہِ اللہ تعالیٰ سۭتۍ چھا کُفر کران، تہٕ رسول فرمو یعنی یِم ہسا چھِ کُفر ناشُکری کران کَس سٕنٛز، خانٛدار سٕنٛز، بیٚیہِ کیاہ چھِ یِم کران وَیَکفُر نَل احسان، یِم چھِ احسانٕچ ناشُکری کران، کیٛاہ چھِ کران احسانٕچ کران ناشُکری، پَتہٕ سَمجھو رسول اللہ پانے یِم کِتھ پٲٹھۍ ناشُکری کران، فرمووُکھ لو احسنت الا احداهن دہرا، فرمووُکھ اگر ژٕ احسان کرکھ رُت سلوٗک کرکھ یِمو منٛز کٲنٛسہِ زَنہِ پوٗرٕ زمانَس، کیٛاہ کران یعنی پوٗرٕ زمانَس آز أمِس کران واریاہ کال آسہِ گوٚمُت ژٕ أمِس کران کیٛاہ رُت سلوٗک، سُم رات مِن کشاے اَن، تَمہِ پَتہٕ وٕچھِ زٔنۍ ژےٚ نِش کیٚنٛہہ چیٖزا، یعنی باسیوس یِم کوٚر کٔمی کیٚنٛہہ، کالت یہِ ؤنی تیٚلہِ مارا آیہِ تہٕ مِن کانٛہہ خیرن کَتو، مےٚ وٕچھ نہٕ چانہِ طرفہٕ زٕہٕنۍ خٲر، سٲرسٕے وقتس خٲر کٔرِتھ، یِتسٕے کالس مٔشرو أمۍ سورُے دوٚپُن مےٚ وٕچھ نہٕ زٕہٕنۍ، تی چھُنہ کٲشِر پٲٹھۍ گژھان،
زَنہِ گژھِ نہٕ معموٗلی کُنہِ ساتہٕ کینٛہہ. یُس یہِ اگر کانٛہہ اَصٕل زٔنۍ آسہِ تٔمِس چھِ پَتہ, مگر یُس اَکثر زَنہِ چھِ آسان یِژھ آسان معموٗلی گوٚو کُنہِ ساتہٕ کانٛہہ چیٖز کَم, دَپان یَتھ گَرَس منٛز چھِ دۄہَے دۄد وَنٕنۍ. ہے ژےٚ 20 ؤری گٔے عٲش کَران اَتہِ, وۄنۍ زَن گوٚو اَکہِ دۄہ اَکھ پیوٗنٛت کَم, وۄنۍ کَتہِ گوٚو ییٖتسٕے کالَس سٲرسٕے دۄد وَنٕنۍ. یہِ چھِ مگر اوسمُت فرمومُت, یعنی اگر تٔمِس پوٗرٕ زَمانَس کَرَکھ کیٛاہ احسان, پَتہٕ کانٛہہ چیٖزا وٕچھی ژےٚ نِش کینٛہہ, تیٚلہِ ؤنی یِم کیٛاہ مےٚ وٕچھ نہٕ چانہِ طرفہٕ خٲر زٕہٕنۍ. یِہوٚے ووٚنُکھ, یعنی یہِ چھِ ناشُکری. تَوَے چھِ أمِس زَنہِ تہِ تھاوُن خیال کہِ یہِ تہِ گژھِ نہٕ اَمے ناشُکری سبب واتٕنۍ جہنمَس. گوٚو تہِ چھِ ییٚتٮ۪ن وٕچھان, تَوَے گژھِ شُکُر گُزار روزُن. اَدٕ یا کَم چھِ پنٛنِس گَرَس منٛز کینٛہہ چھُ, کیٛاہ واریاہ حِساب چھِ آسان کُنہِ ساتہٕ, ییٚلہِ مَردَن پانَس اَکُے ڈنٛگ آسہِ کھیوٚمُت, اَکُے کال آسہِ کھیوٚمُت, سُہ کیٛاہ دی زٕ کال کَس خانٛدارِ. یہِ چھُنہ پَنٕنۍ حِساب پٲٹھۍ, یہِ چھُنہ شُکُر کَرُن آسان. ییٚلہِ شُکُر کَرِ بیٚیہِ چھِ ہمیشہِ دُنیٲوی نعمتَن منٛز گژھِ یاد تھاوُن, دُنیٲوی معاملات یِم آسان چھِ نعمتہٕ اَتھ منٛز گژھِ وٕچھُن پنٛنہِ کھۄتہٕ پَستَس کُن. کیٛاہ گژھِ وٕچھُن؟ اگر أسۍ کھٮ۪وان چھِ ہاکھ بَتہٕ, بیٛاکھ چھُ سُہ, تَتھ چھُنہٕ یہِ تہِ کِہیٖنۍ. کیٛاہ چھُنہٕ, اَسہِ چھُ وٕچھُن تٔسی کُن, أتی بَنہِ اَسہِ شُکُر, أتۍ دَپو أسۍ واقعی یا اللہ أمِس چھُنہٕ کِہیٖنۍ, توتہِ چھُس بہٕ کھٮ۪وان کیٚنٛہہ. اگر وۄنۍ أمۍ وٕچھ بادشاہَس کُن, سُہ کھٮ۪وان تۄہہِ سِنہِ بَتہٕ, ژٕ ژےٚ چھی ہاکھ, تیٚلہِ کیٛاہ کَرِ یہِ کَرِ ناشُکری. دَپہِ مےٚ چھُنہٕ اللہ تعالیٰ تیٚلہِ سوٗزمُت کیٚنٛہہ, یہِ وَنہِ نہ تِژھٕے کَتھ, یہِ وَنہِ پُپھرٕ کٔلمَے وَنہِ پَتہٕ یہِ. تَوَے چھُ دُنیٲوی نعمتَن ہِنٛز بارَس منٛز کَتھ کُن گژھِ وٕچھُن, پنٛنہِ کھۄتہٕ بُنمِس, تاکہِ اِنسانَس گژھِ شُکُر پٲدٕ. ییٚلہِ دیٖنی کامہِ آسَن, نیک کامہِ, تَتھ منٛز گژھِ نہٕ پنٛنہِ کھۄتہٕ بُنمِس کُن وٕچھُن, تَتھ منٛز گژھِ ہُر کُن وٕچھُن. کیٛازِ اگر تَتھ منٛز پنٛنہِ کھۄتہٕ بُنمِس کُن وٕچھُن, تیٚلہِ چھِ یِوان أمِس تَکا بُتھ, بہٕ چھُس کُس تانۍ. ییٚلہِ تَتہِ پنٛنہِ کھۄتہٕ نیکَس کُن وٕچھ, تَتہِ بہٕ چھُس نہٕ کِہیٖنۍ, تَتہِ روزِ پنٛنہِ لٮ۪ولہِ منٛز. گوٚو وٕچھُن چھُ یہِ چیٖز کہِ ییٚتٮ۪ن یُس یہِ ناشُکری زٔنۍ کَرِ, تہٕ یہِ چھُ بَڑٕ مُشکِل یہِ ییٖتیٛاہ احسان کٔرِتھ پَتہٕ پیٖتِس کھنٛڈَس گژھِ کیٚنٛہہ, تہٕ بَس أتھۍ منٛز تَتہِ کِہیٖنۍ چھُنہٕ, ییٚتہِ مےٚ وٕچھی نہٕ چانہِ طرفہٕ خٲر. دوٚپُکھ, یعنی یہِ چھُ ناشُکری خانٛدار سٕنٛز, تہٕ فرمووُکھ یی کہِ مےٚ ہَسا وٕچھ اَکثر, یعنی اَتھ منٛز کیٛاہ یِم زَن زَنہِ یِم ہَسا تِم ہَسا وٕچھَم اَکثر یِم زَنے. یہِ چھُ بَدَل چیٖز تہِ. یہِ چھُ مُمکِن کُنہِ ساتہٕ وَنہِ تۄہہِ کانٛہہ زٔنۍ, دَپہِ أسۍ آسو جَنتَس منٛز تہِ زیادٕ. یہِ چھُ مُمکِن. سُہ کِتھ پٲٹھۍ وَنہِ, ہے یہِ چھُنہٕ حظ مُمکِن, چھُنہ کُنہِ ساتہٕ کانٛہہ زٔنۍ وَنہِ أسۍ آسو جَنتَس منٛز تہِ زیادٕ تُہٕنٛدِ کھۄتہٕ؟ سُہ کِتھ پٲٹھۍ, ییٚلہِ دُنیٲوی مَردَس أکِس مُسلمانَس اللہ تعالیٰ دی جَنتَس منٛز زٕ دُنیٲوی زَنہِ, کٔژ دِیَس؟ یعنی زٕ خانٛدارنہِ آسَن أکِس جَنتِیَس کٕم؟ دُنیٲوی زَنیو منٛز, یعنی یِمَن دُنیاہَس منٛز زَنہِ. اَکھ گوٚو ہُر ٲسۍ تہِ کیٛاہ آسہِ, تٔمۍ وَرٲے بہٕ چھُس وَنان دُنیٲوی. تیٚلہِ وَنہِ نہ ییٚلہِ أکِس مَردَس تَتہِ جَنتِیَس زٕ ٲسۍ چھِ, تیٚلہِ چھِ أسی زیادٕ, یہِ ہیٚکہِ نہ ؤنِتھ تَتہِ. یہِ چھِ بیٚکہِ اعتبار کَثرت. یہِ چھِ کَمہِ اعتبار کَثرَت؟ یہِ چھِ بیٚکہِ اعتبار. بہرحال وٕچھِتھ تہِ اَتھ سَنن اَسہِ کِہیٖنۍ تہِ نہٕ, مگر وَنُن چھُ کہِ یُس یہِ ووٚنُکھ اَکثر ہَسا وٕچھ اَہل, اَتھ منٛز یِم لُکھ کٕمہٕ زَنہِ. گوٚو دَرَصل چھُ اَتٮ۪ن رُستُم سَمجاوان کہِ اَکثرَن چھُ وَجہ کُس گژھنُک جہنمَس؟ یِہوٚے, یُس زَن یہِ ناشُکری یِم پنٛنٮ۪ن خانٛدارَن ہٕنٛز کیٛاہ کَران چھِ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ, اَمہِ پَتہٕ صحیح الجامع, تَتھ منٛز وٕچھان چھِ أسۍ حدیٖث 3799 نَمبر حدیٖث, اَن عبداللہ ابن سلام, یہِ چھُ عبداللہ ابن سلام رضی اللہ عنہ, اَن رسول اللہ صلی اللہ علیہ وسلم قال, دَپان بے شک رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ, خیر النسائی, زَنیو منٛز چھِ بہتریٖن زٔنۍ. کُس سَنا چھِ بہتریٖن زٔنۍ؟ تَسُرُّکَ اِذَا اَبْصَرْتَ, سُہ کٔری ژےٚ, سُہ بَنٲیی ژےٚ خۄش ییٚمہِ ساتہٕ ژٕ وٕچھکھ. مُراد کیٛاہ گوٚو؟ اگر ژٕ أمِس خانٛدارنہِ کُن نظر ترٛاوَکھ, یہِ کَرِ کوٗشِش اورٕ تِتھ پٲٹھۍ تھاونُک پَنُن حِساب, تاکہِ ژٕ گژھکھ کیٛاہ خۄش. یہِ فرمووُکھ, یہِ چھِ بہتریٖن زٔنۍ. تَمیُک مطلب کیٛاہ گوٚو؟ یُس یعنی خانٛدار سٕنٛدِس بٕتھِس منٛز کیٛاہ کَرِ پٲدٕ؟ خوشی کَرِ پٲدٕ. یعنی تِتھ پٲٹھۍ پَکہِ, تِتھ پٲٹھۍ یہِ أمِس پیش کہِ تی ووٚننَس, دوٚپنَس ییٚمہِ ساتہٕ ژٕ وٕچھکھ تہٕ سُہ بَنٲیی ژےٚ خۄش. وَتُ تی اوکا اِزا اَمرتا, بیٚیہِ سُہ زٔنۍ یُس بہتریٖن زٔنۍ چھِ, سُہ کیٛاہ کَرِ؟ سُہ کَرِ چٲنۍ اِطاعت ییٚمہِ ساتہٕ ژٕ تَس کیٛاہ کَرکھ, حُکُم کَرہَس. یعنی ژٕ وَنہٕ ہا کانٛہہ چیٖز تَس, مطلب سُہ مانہِ. بیٚیہِ وَتَخ فضوٗ گایہِ بَکا فی نفسِہا وَ مالِک, بیٚیہِ کٔری حِفاظت چانہِ غٲر حٲضِری منٛز پنٛنِس نفسَس, بیٚیہِ چٲنِس مالَس. گوٚو اَتہِ توٚر فِکرِ, زَنیو منٛز مُسلمانو منٛز بہتریٖن زٔنۍ یُس چھِ, سُہ چھُ سُہ ییٚمہِ ساتہٕ خانٛدار أمِس کُن وٕچھِ, خانٛدارَس گژھِ کیٛاہ گژھٕنۍ پٲدٕ؟ خوشی. یہِ بیٚیہِ ییٚمہِ ساتہٕ سُہ حُکُم کَرٮ۪س خانٛدار, یہِ کیٛاہ کَرِ تَس؟ اِطاعت. بیٚیہِ ییٚمہِ ساتہٕ خانٛدار آسہِ نہٕ موٗجوٗد کیٚنٛہہ, تَمہِ ساتہٕ کَرِ پانَس پنٛنِس نفسَس تہِ رٲچھ, بیٚیہِ أمۍ سٕنٛدِس مالَس تہِ تھایہِ رٲچھ. یہِ فرمووُکھ, گوٚو زَنیو منٛز بہتریٖن زٔنۍ. پَتہٕ چھِ نسایَس تَر آمُت اَتھ بیٚیہِ ہُنٛد 3783 نَمبر حدیٖث, تَتہِ چھُ آمُت, وَلا تُخالِفُہُ فی نفسِہا,
پنٛنِس بارَس منٛز کَرِ نہٕ یِم مُخالفت پنٛنِس کیٚنٛہہ خانٛدارَس کیٚنٛہہ، مُخٲلِف گژھٮ۪س نہٕ کیٚنٛہہ. وَ مالِہا، بیٚیہِ یُس أمۍ سُنٛد مال آسہِ، أمِس کٔمۍ سُنٛد مال؟ خانٛدارِ ہُنٛد مال، خانٛدار سُنٛد نہٕ کیٚنٛہہ. ییٚتٮ۪ن کٔمۍ سُنٛد آمُت چھُ یہِ؟ خانٛدارِ ہُنٛد مال آسہِ. اَتھ منٛز کَرِ نہٕ یہِ مُخٲلِف تہِ بِما یَکرہو، یہِ خانٛدارَس آسہِ کیٛاہ؟ ناپَسنٛد. گوٚو اَتہِ تَران فِکرِ کہِ خانٛدارَس یہِ پَسنٛد آسہِ، اگرچہِ زَنہِ پنٛنِس مالَس پٮ۪ٹھ حق چھُ، اگر زَنہِ کانٛہہ پَنُن مال چھُ، اَتھ پٮ۪ٹھ چھُ أمِس حق، اَتھ چھُ أمۍ سُنٛدُے مال، یہِ چھُنہٕ خانٛدار سُنٛد کیٚنٛہہ. ییٚتہِ چھِنہ باجے گژھان بَدَل چیٖز تہِ، ییٚتہِ چھِ زَنہِ آسان پَنُن کیٚنٛہہ مال، سۄن آسہِ یا کیٚنٛہہ آسٮ۪س، خانٛدار چھُ تُلان دَپان چھُ ہے دِ ژٕ مےٚ اَتھِ، یا چھُے میون دِ یوٗرۍ، تہِ چھُنہٕ چی، یہِ چھُ گژھُن چھُ اَصلی. ہاں پَتہٕ گوٚو زٔنۍ وَنہِ کُنہِ ساتہٕ ہے چلو حِفاظتہٕ موٗجوٗب تھاو پانَس اَتھِ ہُہ تھاو یہِ تھاو، سُہ اَلگ چیٖز، مگر نَتہٕ چھُ اَصلی یہِ مال کَسُن، زکات تہِ چھِ أمۍ سٕے دِنۍ اَتھ، چھَس نہ دِنۍ؟ اگر زَنہِ چھِ پَنُن مال سۄن چھُ، زکات کُس دی تَتھ؟ زٔنۍ. ہے مَرٕد کیٛازِ دی؟ مَرٕد سُنٛد ما چھُ سُہ؟ ییٚتہِ چھُو بَدَل چیٖز، ییٚتہِ چھِ مَرٕد دَپان شاید چھی میون، یہِ چھُنہٕ چون کیٚنٛہہ، یہِ چھُ أمۍ سُنٛدُے مال. ہاں پَتہٕ زَن دَپی ژٕ زٔنۍ، دَپی ہے وٕ کَتہٕ ژٕ أمِس زکات اَدا، چلو ٹھیٖک چھُ ژٕ کَرَکھ اَدا، مگر اَصلی کَتھ دِنۍ ژٕ، ییٚمۍ سُنٛد مال چھِ. اَسہِ چھِ ییٚتہِ کٔشیٖرِ منٛز تصوُر کہِ زَنہِ ہُنٛد تہِ پَنُن ہُنٛد تہِ یہِ شاید میونُے، یہِ چھُنہٕ تہِ. زَنہِ چھُ پَنُن مال پَنُن، مَردَس چھُ پَنُن مال پَنُن، یہِ چھُنہٕ کیٚنٛہہ أکۍ سُنٛدُے بَس ہُمۍ سٕنٛدِس پٮ۪ٹھ تہِ کَرِ قبضہٕ، یہِ چھُنہٕ تہِ چیٖز کیٚنٛہہ. اَلبتہ اگر زَنہِ وۄنۍ پنٛنِس مالَس منٛز کانٛہہ تصرُف کَرُن آسہِ، خرچُن آسہِ، کیٚنٛہہ آسہِ، جان چھِ یہِ کَرِ ہے تِتھ پٲٹھۍ یِتھ پٲٹھۍ یَتھ منٛز پَتہٕ خانٛدار تہِ رٲزۍ آسہِ، تی چھِ ییٚتٮ۪ن آمُت. بہتریٖن زٔنۍ یُس آسہِ، بہتریٖن خانٛدارِ یُس آسہِ، أمِس آسہِ یہِ چیٖز تہِ، یہِ تھایہِ اَمیُک خیال کہِ بہٕ کَرٕ پَنُن مال خرٕچ تِتھ پٲٹھۍ ہُہ گوٚژھ نہٕ ناراض گژھُن، خانٛدار گوٚژھ نہٕ ناراض گژھُن کیٚنٛہہ. تَیار مےٚ گژھان، حالانٛکہِ نَتہٕ چھُنہٕ خانٛدارَس کانٛہہ مطلب أمِس چھُ مال پَنُن، مثلاً خانٛدارِ دِنۍ وۄتھ سُہ دی پنٛنہِ مالہٕ منٛز سۄدگہٕ کیٚنٛہہ، خانٛدار کیٛاہ وَنیٚس؟ کِہیٖنۍ، یہِ چھِ أمِس پَنُن مال. اَلبتہ خانٛدار ہیٚکہِ أمِس رُت مَشوَر دِتھ، یا زٔنۍ چھِ أمِس تہِ پَزِ سونٛچُن تَلہٕ توتہِ وٕچھ ہا بہٕ خانٛدارَس تہِ وَنہٕ ہا بہٕ یِتھ پٲٹھۍ کَرٕ بہٕ، ہُتھ پٲٹھۍ کَرٕ بہٕ، یِتھ پٲٹھۍ کَرٕ بہٕ، تاکہِ یہِ تہِ روزِ ہے نہٕ ناو أمِس، تہِ گژھِ ہے تِتھ پٲٹھۍ تاکہِ بہٕ دِمہٕ ہا پَنُن مال، کَرٕ ہا بہٕ کیٚنٛہہ اَتھ منٛز، مگر خانٛدار گوٚژھ گژھُن کیٛاہ؟ رٲزۍ، یعنی یہِ چھُ جان. یہِ فرمووُکھ یہِ بہتریٖن زٔنۍ. اَمہِ پَتہٕ وٕچھان چھِ أسۍ صحیح الجامع، اَتھ منٛز وٕچھان 260 نمبر حدیث. وٕچھِو تُہۍ، اِسلامَن چھِ زَنہِ اَکہِ اعتبار آرام تہِ دیُتمُت. سُہ گوٚو یہِ کہِ اگر یہِ کیٚنٛہہ کامے کَرِ، نیکی ہٕنٛز کیٚنٛہہ کامے کَرِ، أمِس دِی اللہ تعالیٰ جنت. أمِس ما چھِ زیادٕ معاملات آسان، وٕچھ حظ زٔنۍ زَن چھِ، یہِ چھِ پنٛنِس گَرَس منٛز رَنان کَران، شُرِس پالان کَران، کامہِ ہُنٛد کَران، کیٚنٛہہ کَران، أمۍ سُنٛد دٲیرہ عمل چھُنہٕ زیادٕ زیوٗٹھ. یہِ چھُ وٕنکیٚنَس لوٗکھ ژُپَنجَل نیران، نَتہٕ ٲسۍ دُپَنجلٕے نیران، دُپَنجَل چھُ تۄہہِ وۄنۍ سَمٕجھ، دُپَنجَل گوٚو خانٛدار یوت اوس نیران زیننہِ، وٕنکیٚنَس چھُ ژُپَنجَل دَپان ہیٚمِس سُہ تہِ نِیا پَکان، زینان ہُپٲرۍ تہِ یَپٲرۍ تہِ دَپان تھپہٕ چھِ دِنۍ، یہِ نہ ہیٚتہِ کیٚنٛہہ. حالانٛکہِ گَرَس منٛز چھِ تیٖژٕ کامہِ، اَکثر چھِ وٕچھنہٕ یِوان یِم یہِ نیران چھِ سٲری گَرِ تھاوان نِکٮ۪ن شُرٮ۪ن ہُپٲرۍ یَپٲرۍ، تِم آسان شُرۍ پوٚتُس دَربٕدَر. واریاہ چھِ أمیٖر مُلک تِم وٕنکیٚنَس دُنیاہَس منٛز یِمَن منٛز لۄکٕٹۍ شُرۍ چھِ پَتہٕ پنٛنہِ ماجہِ بَجاے تَتہِ چھِ نوکرانہِ زیادٕ کیٛاہ کَران، محبت کَران. تَتھ چھِ وجہ تٔمِس باسان سُہ چھُ مےٚ موج، تٔمِس چھِ تٔمِس دۄد تہِ چانومُت، تٔمِس چھِ تٔمِس سورُے چھُ کوٚرمُت، تَمام چیٖز کٔرمٕتۍ، سُہ کَس مانہِ بہٕ؟ تٔمِس باسان بہٕ شاید کٔمِس زامُت؟ أمۍسٕے. تٔمِس چھِ پنٛنہِ ماجہِ آسان حِساب پَتہٕے. گوٚو وَنُن چھُ یہِ چیٖز کہِ دَرسَل چھِنہٕ اَکُے چیٖز آسان کیٚنٛہہ، أمِس ماجہِ چھِ پَنُن پیار بانٛٹُن أمِس بَچَس سۭتۍ، باقٕے چیٖز تہِ، پَگاہ گوٚژھ یہِ بوٚڑ گٔژھِتھ أمۍ سُنٛد مانُن تہِ ماجہِ ہُنٛد، چھُنہ أمِس گوٚژھ نہ غٲرت تہِ آسُن کینٛژھا. گوٚو یہِ چھِ أمِس چھِ واریاہ کٲم زَنہِ، یہِ چھِ وَنان وۄنۍ لوٗکھ ہُہ تہٕ یہِ، زَنہِ چھِ تیٖژٕ کامہِ گَرَس منٛز یُس أمِس یہِ چھُنہ اَکھ ڈِپاٹمٮ۪نٛٹ پَکناوُن، یعنی پوٗرٕ گَرٕ رَنُن کَرُن، خیال تھاوُن، چھَلُن، یہِ چھا کَم کٲم؟ یہِ چھِ واریاہ کٲم، یہِ چھِ مَرٕد وَنان کیٛازِ یہِ چھِنہٕ کٲمٕے کیٚنٛہہ. اَکہِ دۄہ بیٚیہِ گٔے تَوَے گژھِ کُنہِ ساتہٕ وَنُن أمِس خانٛدارِ، دَپان گژھِ ژٕ گژھ تہٕ مالٮ۪ن زٕ ژور دۄہ، پَتہٕ گژھِ بِہُن پانہٕ رَننہِ، پَلو چھَلنہِ، ہُہ کَرنہِ، أتی یی أمِس سَمٕجھ یہِ ہُہ کیٛاہ ٲسمٕژ ییٚتہِ، توٚتٕنۍ چھِ وَنان ییٚتہِ کُس کٲم چھِ، چھا قُدرتی أمِس مَرٕد چھِ باسان پنٛنہِ جایہِ، بَس بٕے چھُس نٮ۪بَر درٛامُت، بہٕ چھُس تَتہِ ساران بور زیرا چھُس بٕے، کُس تانۍ کیٛاہ، واریاہ کیٚنٛہہ کَران، ہاں کَران چھُکھ ژٕ پَزے، مگر یہِ کٲم تہِ چھَنہٕ سَہَل. تَوَے چھِ وٕچھنہٕ یِوان اَکثر کُنہِ ساتہٕ، یہِ چھِ یعنی وَنان بہٕ پرٛٮ۪کٹِکَل کَتھ، کُنہِ ساتہٕ چھِ خانٛدار گژھان کٲم، أمِس چھِ خانٛدارِ گژھان کُنہِ ساتہٕ درٛاے نہٕ گٔے مالٮ۪ن گوٚو کُنہِ ساتہٕ پیٚیَس کٲم ہٮ۪کان، اورٕ چھُ سُہ یِوان، کٕہٕنۍ چیٖز چھُنہٕ گَرَس منٛز کُنہِ جایہِ سیوٚد آسان، پیٛالہٕ تہِ چھَلنَے، ہُہ تہِ چھَلنَے، ہے یہِ کٔژ چھَلنَے پانٛژَن دۄہَن ہُنٛد، مَرٕد دَپان بہٕ کیٛاہ کَرٕ، پَیی چھُنہٕ کیٚنٛہہ یہِ، اَچھا ہُمَن جول ہُتٮ۪ن، یہِ کانٛہہ سِسٹَمٕے چھُنہٕ أمِس روٗدمُت. أتی کیٛاہ چھِ لَگان نَفرَس پَتہ کہِ یہِ زٔنۍ کیٛاہ چھِ آسان کَران، یہِ چھَنہٕ اَکٕے کٲم آسان کَرٕنۍ، واریاہ کامہِ آسان کَران، مگر سُہ گوٚژھ نا اَکہِ پھِرِ اِنسان لَگُن تہِ گۄڈٕ پانہٕ اَتھ منٛز کَتھ منٛز، یُس یہِ بیٚیہِ چھِ أمِس پَتہٕ تَران فِکرِ کُنہِ ساتہٕ نوٗن کِتھ پٲٹھۍ چھِ زیادٕ گژھان.
یہِ کِتھ پٲٹھۍ سِنِس کَم گژھان. أتۍ تَران فِکرِ بَتہٕ کَپٲرۍ چھُ وُگُر گژھان, یہِ نہ چھُ کَرنہٕ یِوان کینٛہہ, یہِ چھُ پانَے گژھان کُنہِ ساتہٕ اوٗرۍ. أمۍ تَران أمِس فِکرِ أتھۍ تٔمِس. تَوَے وٕچھو تُہۍ یِمو لوٗکو سفر چھُ کوٚرمُت, سفرَس منٛز پَتہٕ تِم کھٮ۪ن چٮ۪ن پانَے کَران تیار ہُہ کَران, تِم چھِنہٕ گَرٕ وٲتِتھ نٔکھٕر کَران یَتھ چھُ آب زیادٕ یَتھ چھُ ہُہ زیادٕ. تٔمۍ چھُ ہوٹلَس منٛز کھیوٚمُت رٔسِل, تَتھ اوسُے نہٕ کینٛہہ. مطلب غرض چھُ ییٚلہِ أکۍ اِنسان نٮ۪برٕ کَنۍ کھیوٚو نہ, اَتہِ اوس نہٕ کانٛہہ حِسابٕے تَتھ. یہِ چھِ دَپان گَرِ چھِ توتہِ ہَتھ حِساب اَتھ کھٮ۪نَس تہٕ غذاہَس. مگر تیٚلہِ ییٚلہِ تٔمۍ وٕچھمُت چھُ, اَکثر وٕچھُکھ تُہۍ تِم لوٗکھ یِم نہٕ گَرِ نٮ۪بَر نیران چھِ کِہیٖنۍ, تِم چھِ بَڑٕ عذاب کَران باجے خانٛدارنہِ. تَتھ چھِ وجہ تُہُنٛد سونٛچ چھِ آسان واریاہ کَمزور, تِمَن چھُنہٕ آسان وٕچھمُت یہِ دُنیاہَس منٛز نٮ۪برٕ کِنۍ کیٛاہ چھُ بَنان, کیٛاہ چھُ گژھان. گوٚو ییٚتٮ۪ن وَنُن چھُ یہِ چیٖز کہِ یہِ ووٚنُم اَتھ پٮ۪ٹھ کہِ یُس زَن یہِ اَتٮ۪ن وٕچھان چھِ کہِ أمِس یُس یہِ زٔنۍ چھِ أمۍ سُنٛد یہِ دٲیرِ عمل چھِ آسان کَم, یہِ چھِ گَرَس منٛز کَرِ یہِ پَنٕنۍ کامہِ ہُنٛد ہُتھ پٲٹھۍ یِتھ پٲٹھۍ کَرِ یہِ. اَمہِ پَتہٕ أمِس چھِ تَوَے اِسلامَن تھٲومٕژ کَمٕے کامہِ, اگر أمۍ کَرِ ویٚچھِ ویٚچھِ کامہِ یہِ گژھِ تیٚلہِ کیٛاہ جَنتَس. أمِس ما چھِ مَردَس پٮ۪ٹھ, مَردَس چھِ ہَتھ معاملات نٮ۪برٕ کَنۍ پٮ۪وان أکِس سۭتۍ بیٚکِس سۭتۍ ہُہ چیٖز یہِ چیٖز چھِنہٕ پٮ۪وان. گوٚو اَتٮ۪ن چھِ وٕچھان کہِ أمِس چھِ معاملات کَم آسان أمِس زَنہِ. مگر أمِس کیٛاہ فرمووُکھ اَتٮ۪ن, یہِ چھُ صحیح الجامعُک حدیٖث چھِ 360 نمبر حدیٖث. عن ابی ہُریرہ, ابو ہُریرہ رضی اللہ عنہ قال, دَپان قال رسول اللہ صلی اللہ علیہ وسلم, دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو, اذا صلت المرأة خمسہا, فرمووُکھ ییٚمہِ ساتہٕ زَن زٔنۍ پَرِ پانٛژھ نٮ۪ماز پنٛنہِ, کٔژ؟ یعنی ییٚمہِ ساتہٕ یہِ فرض اَدا کَرِ پانٛژھ نٮ۪ماز پنٛنہِ پَرِ, وَسامت شہرہا, بیٚیہِ دَرِ روزٕ پنٛنِس رٮ۪تَس, مُراد کیٛاہ چھِ رمضانٕچ روزٕ تھایہِ, یعنی فرض پولُن, وَحَسَّنَتْ فَرْجَهَا, بیٚیہِ کَرِ حِفاظت پنٛنِس شرمگاہَس, یعنی پَنُن تھایہِ خیال, وَعَطَاعَتْ زَوْجَهَا, بیٚیہِ کَرِ اِطاعت پنٛنِس خانٛدار سٕنٛز. وٕچھتو تُہۍ کٔژ کامہِ گٔے اَتٮ۪ن. اَتٮ۪ن فرمووُکھ ییٚمہِ ساتہٕ یہِ زٔنۍ پانٛژھ وقت نٮ۪ماز پَرِ فرض, گٔے اَکھ کٲم, بیٚیہِ دَرِ یہِ اَکھ رٮ۪تھ روزٕ پَنُن, گٔے زٕ, بیٚیہِ کَرِ پنٛنہِ شرمگاہَس حِفاظت, گٔے ترٛےٚ, بیٚیہِ کَرِ اِطاعت پنٛنِس خانٛدار سٕنٛز, کٔژ گٔے ژور. فرمووُکھ کیٖل اللہ, أمِس یی وَننہٕ, یعنی ٲخرَتَس منٛز یی أمِس زَنہِ وَننہٕ, ییٚمہِ نہ یِم کامہِ آسَن أمۍ مُسلمان زَنہِ کیٛاہ کَرِمَژٕ, أمِس یی وَننہٕ. فرمووُکھ أمِس یی وَننہٕ, اُدخُل الجنت, ژٕ آس جنتَس. کیٛاہ یِیَس وَننہٕ؟ ژٕ آس جنتَس. مِن اَیہِ ابوابِل جنت شِئْتَ, جنتہٕ کیو ییٚمہِ دروازٕ کِنۍ خۄش گژھی تَمہِ دروازٕ کِنۍ آژٕ. یہِ چھُنہٕ سہل وَنُن کینٛہہ, جنتہٕ کیو ییٚمہِ دروازٕ کِنۍ آژٕ تہٕ نیر آژ. یہِ چھِ دَراصل أمِس اَمے سبب, أمۍ سُنٛد دٲیرِ عمل تہِ چھِ مخصوٗص, أمۍ سٕنٛدِ پَتہٕ کَموٕے اعمالو سۭتۍ چھِ اللہ تعالیٰ أمِس رٲضۍ گژھان. مگر تَتھ منٛز چھِ اَکھ کٲم یہِ تہِ, وٕچھِو تُہۍ پانٛژھ نٮ۪ماز پَرِ یہِ مُسلمان زٔنۍ یُس آسہِ سُہ پَرِ پانٛژھ نٮ۪ماز, سُہ دَرِ روز, گوٚو فِلحال تِم فرضٕے تِم کَرِ, تِم چھِ ضروٗری. مگر اَمہِ پَتہٕ فرمووُکھ زٕ چیٖز أمِس, بیٚیہِ کَرِ حِفاظت پنٛنہِ شرمگاہَس, پاک دامَن روزِ, یہِ چھَس کَرٕنۍ کٲم, بیٚیہِ چھَس کَرٕنۍ پنٛنِس خانٛدار سٕنٛز کیٛاہ اِطاعت. اَتٮ۪ن چھِ غرض اَسہِ یی, یعنی پنٛنِس خانٛدار سٕنٛز اِطاعت ییٚلہِ یہِ کَرِ یِمو کامیو پَتہٕ تہِ, أمۍ تَل چھِ تَران فِکرِ کہِ أمِس فرمووُکھ کہِ أمِس یی وَننہٕ, جنتہٕ کیو ییٚمہِ دروازٕ کِنۍ خۄش گژھی تَمہِ کِنۍ آژ. یہِ چھِ أمِس تَوَے, یہِ چھِ أمِس انعام اَتھ. گوٚو أمِس زَنہِ تہِ پَزِ سونٛچُن کہِ بہٕ تہِ گژھٕ نہٕ پَنُنُک یہِ جنتُک دروازٕ کَرُن خراب کینٛہہ, أمِس تہِ پَزِ سونٛچُن, أمِس پَزِ خانٛدار سُنٛد سٮ۪ٹھاہ خیال تھاوُن واریاہو رنٛگو. اَمہِ پَتہٕ وٕچھان چھِ أسۍ صحیح ترغیٖب و ترہیٖب, اَتھ اَندَر چھُ 1948 نمبر حدیٖث. عن انس بن مالک, یہِ چھُ انس رضی اللہ عنہ, عن النبی صلی اللہ علیہ وسلم قال, دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو, وٕچھو کِتھ پٲٹھۍ چھُ فرمومُت رسول اللہ صلی اللہ علیہ وسلم. تِمو یِتھ پٲٹھۍ مردن کٔر نصیحت, مردن ووٚنُکھ یِتھٕے پٲٹھۍ ووٚنُکھ زَنہِ, یِتھٕے پٲٹھۍ ووٚنُکھ شُرٮ۪ن تہِ, یِتھٕے پٲٹھۍ ووٚنُکھ بُزرگن ہٕنٛدِ خٲطرٕ تہِ, تِکیازِ تِم ٲسۍ پیغمبر, تِم ٲسۍ رسول اللہ صلی اللہ علیہ وسلم, تِم ٲسۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ, تِمن اوس اُمتہٕ کِس ہر فردس کرُن. یہِ ما چھُ کہِ مردنٕے یوت کرو, نہ, ہر یُس تہِ کانٛہہ, یہِ گژھِ یاد تھاوُن, یُس تہِ کانٛہہ نفر چھُ دُنیاہَس منٛز تٔمۍ سٕنٛدِ خٲطرٕ چھِ رہنُمٲیی اللہ تعالیٰ ہَن سوٗزمُت رسول اللہ صلی اللہ علیہ وسلم ذٔریعہٕ. تُہۍ چھُو بٕڑٕ, تَس تہِ نیران پَنٕنۍ احکامات, جوان تَس تہِ, نٮ۪مازِ مُتعلِق, روزَن مُتعلِق, کانٛہہ تہِ کٲم اِسلامٕچ تَتھ مُتعلِق برابر احکامات سٲری, کیٛازِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پیغمبر. پیغمبر چھُ ہمیشہٕ آسان, یہِ چھُ کامل رہنما آسان, یعنی یہِ چھُنہٕ أکِس کَرِ رہنُمٲیی تہٕ یا أکِس چیٖز کِس بارَس منٛز کَرِ تہٕ بیٚکِس کَرِ نہٕ کینٛہہ, نہ, ہر چیٖز وٕچھ وٕچھُن مُسلمان واتیٛاہ تَتھ رہنُمٲیی تٔنۍ کِنہٕ کینٛہہ, مُسلمانَس چھِ کوٗشِش کَرٕنۍ تَتھ رہنُمٲیی تٔنۍ کیٛاہ واتنٕچ. ییٚتٮ۪ن وٕچھان چھِ أسۍ, اَتٮ۪ن فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ, الا اُخبِرُکُم بِنِسائِکُم فِل جَنَّہ, کیٛاہ بہٕ دِمو نا تۄہہِ خبر تُہنٛدٮ۪ن زَنٮ۪ن ہُنٛد, فِل جَنَّہ, یِم زَن کَتہِ آسَن جَنتَس منٛز. قُلنا بَلا یا رسول اللہ صلی اللہ علیہ وسلم, دَپان اَسہِ کوٚر عرض, اہن حظ بٔلکہِ یا رسول اللہ صلی اللہ علیہ وسلم, یعنی تُہۍ دِیِو خبر. قال
دپان رسول اللہ فرمو کم سنا زن آسن تہذ جنتس کالا فرموک ودودن اخ ونک یہ محبت کر واجن سٹھا کیا ودود یعنی سٹھا محبت آپ پنس خاندار سے کران ولودن ولود گو یمس سٹھا بچہ زین اللہ تعالیٰ سے دراصل پسند یہ زن زیادہ اولاد دی یہ پسند یہ مجھے تی یہ اگر وچو تھی ونکس اگر کس زچ تھے تو دمس پہ گوڑ نس آسان سارے قسم دم کیا زاو پتہ اگر وہ تریم اس تیل زیادہ پہن شہرس مجھے یہ اک دہ افسر آ سکے افسر دپن ہے بہت تریم بچ بہت کھوچان دس کس کھوچان افسر اس ونان بس کیا کھوچان دس کس کھوچان دس ماج کھوچان دس ماج کیا ات دپن آپ کر میں ستائی گز آسمان اگر تریم زاو آپس کیا ات سمجھے چھ دماغ چھ کم کر گھس یاد تھاون اس یہ ونان ہے بچہ ہو باند ہو کر اللہ تعالیٰ لگنا پاپولیشن کنٹرول کریں تھی میری سمجھ وچ اللہ تعالیٰ ان اس دنیا اس تم دنیا اون تس رزق سوچا سہ کن کہین اس تم دنیا اون تس رزق نا تس رزق گوڑے میں ون تس اخت یہ حدیث مجھے رسم فرمو تم سات ماج ہند شکمس مزے بچہ آسان ام سند رزق امے سات لکھن رزق کیا چھس ہے رزق گوڑے یہ انسان بے وقوف آسان عقل ڈجمز امس پنس پانس ونان بہت فلاسفر کت چھ فلاسفر چلے پتہ اس کہ اللہ تعالیٰ یم بنائی یوت تا قیامت اس پکن توتن مار نس رزق داد کی سہ توے ونان دپان ہو اللہ تعالیٰ ونان اللہ تعالیٰ ولا تختلو اولاد اکم خشیتا املاق اللہ تعالیٰ ونان پن اولاد مہ مارک تھی مفلسی ہند سبب کی اللہ تعالیٰ ونان رزق دم بہ تمن تہ کیا دم مے ون تھی اس رزق تل حس مے ونتو اخ یتن عید نفر بہت اس پھاق لگان تھی ونو مے بلکہ تمس پرنس انسان سہ زیادہ کھانا پوز سہ ماز ڈنگ کھانا ریتس مز اکہ لٹ کچھ لٹ کھانا آس یت پہ خوش کر کھانا زیادہ ونکس چھ دپان تیل چار حساب بروٹ ونان تیل دپان وہ کیا بنے کوکر مکلے کوکر چھ کن تیت کوکر بنیا پانچ ترہن دہن گا فٹ اللہ تعالیٰ دس تیت حسابا امس انسانس عقل کروس یت پہ زیر یہ گھس ڈوڑ کلو زو کلو کسن دہن پانچ ترہن دہن وہ مسا تمس بڑس کیا رائے تمس رائے بس کوکر رچان بس یہ کوکر پوشن سرس ہتا یہ انسان سن سوچ کمزور یم خالقن بنمت اگر کس دہ اولاد تن تم دہن اولاد سوچ سہ کیا رزق بازے نیر تمو دہ اولاد کھا اخا تیت کھانا ہمن نون کمن یہ رزق چتا مے تان کی ونان رزق ہو وہ سا ہو دم ہو کر ہو کر کیا تھی نا یہ کنے کس یہ رزق اللہ تعالیٰ دن یمس انسان سا قیامت ان تس رزق تہ کر سہ فراہم کت پہ کر سہ تسز سہ مجھ سن اس صرف تش بچا کریں کر تش بچا بس یہ سون گو ون غرض یہ امن توے دپان مے ون تس اخت بہت کن سات حیران گا ات پہ اگر کھانا نفرا یہ ایرے گرے دی مینس گرس من مداخلت میان کامن من مداخلت بہ کیاز ون امس بہ ون امس ہے چکس بنیا پوز اگر اللہ تعالیٰ رزق بانٹن وول دنیا مز انسان کران مداخلت چکس بنیا تہ میری کتھ سمجھ یل کھانا انسان کس گرس سنا دپان سہ دپان ثاز مینس مانس من مداخلت کران ات ثاز اللہ تعالیٰ سنس ات حسابس من مداخلت کران رزق کس دان ات انسان کس مداخلت کران وول تہ کت سمجھ انسان سن مداخلت ات کامہ مزہ اللہ تعالیٰ سم یہ تس کہا تلن آ دنیا ساری زٹ کھین گوڑ مت پتہ کھین ہم لوکٹ یل تس کہ ترا تیل کھین آئے سارے مز سہ مگر تس رزق دن سہ رزق دان تیل دپان وہ کیا بن دکھ مشین آئی آئی نا مشین کور مزورو ہرتال دپ ہے مشین آئی وہ کیا بن اس گئے بیکار ہتا یہ مزور آز اٹھ شیت نو شیت نوان چھاس نمان پتہ یہ اخت کی دپ مزور مکلے ہو آئی مشین یت گو کیا تھان کہین رزق سہ بگرا ٹھہ مے یہ پریشانی کی کر مین تام تک تھوڑا بہت ات ہلاو نر زنگ ہلاو ٹھے وتی رزق یتن پیوم یت پہ یاد کہ
یہِ چھُ بَڑیو بَڑیو قومو سونٛچاو، دَپیٛاکھ أسۍ تھاوو اَکُے اَکُے شُر، کیٛاہ دَپیٛاکھ؟ پَتہٕ کٔر لوٗکو کٲم، دوٚپُکھ ییٚلہِ اَکُے شُر تھاوُن چھُ تیٚلہِ چھِ ضروٗری لٔڑکہٕ تھاوُن، کیٛاہ کوٚر لوٗکو؟ یہِ حظ چھِ پرٛٮ۪کٹِکَل مِثال، وۄنۍ چھُس بہٕ ناو ہٮ۪وان کینٛہہ، پرٛٮ۪کٹِکَل مِثال، یعنی مُلکَن سونٛچایو کہِ اَکُے اَکُے شُر تھٲیِو پابنٛدی، دوٚیمِس کیٛاہ؟ ییٚلہِ دوٚیمِس پابنٛدی گٔے، یِمو تھٲے لٔڑکَے لٔڑکَے، کیٛاہ تھٲیِکھ؟ وٕچھَن کورے بَنان کُنہِ، کورِ چھِنہ معاشرَس منٛز ضروٗری؟ موج چھِنہ ضروٗری؟ مولوی یوت ما چَلہِ، موج تہِ ضروٗری؟ گٔے پریشٲنی، دوٚپُکھ بیلَنسٕے ڈٔج، بیلَنس ڈٔج، یَتھ سا گٔے کٕم زیادٕ وٕ.